ہوش چھُوا؟ اہن حظ۔ مےٚ کوٚر پانے اکھ کوسچن کریٹ، اکھ سوال۔ اکھ سوال بنوو مےٚ۔ بے شک۔ یورٕ گژھِ کانٛہہ بُزرگ کھڑا، مولوی صٲب، یِم جوان، یِمن دوٚپُتھ ژےٚ رحمت، رحمت، نااُمید مہ گٔژھِو، جنتس چھِ، پیار کٔرِو، محبت کٔرِو۔ یہِ کیٛاہ حظ کوٚرُتھ، یہِ کیٛاہ حظ کوٚرُتھ؟ قہر تہِ حظ چھُ۔ بہٕ چھُس تٔمۍ سٕے جواب دِوان۔ اہن حظ۔ عن ابی ہریرہ، حضرت ابو ہریرہ کرن روایت۔ قال، قال رسول اللہ، فرمو جناب محمد رسول اللہ۔ لما قضى الله الخلق، ییٚلہِ خۄدایَن ارادٕ کوٚر، بہٕ ہسا بناوَن مخلوق۔ وَن بڑِ، بہٕ بناوَن۔ مخلوق۔ کٔمۍ کوٚر ارادٕ؟ بہٕ بناوَن۔ مخلوق۔ كتب كتابا، خۄدایَن لیکھنو اکھ کِتاب۔ یا فرشتن اَتھِ نتہٕ قلمس سۭتۍ۔ خۄدایَن لیکھنو اکھ کِتاب۔ لوحِ، بوٗزِو، بوٗزِو۔ فهو عنده فوق عرشه۔ سۄ کِتاب آیہِ تھاونہٕ لیکھِتھ عرشس پٮ۪ٹھ۔ سبحان اللہ۔ کتھ پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ عرشس پٮ۪ٹھ۔ تتھ منٛز کیٛاہ لیکھِتھ، کیٛاہ تتھ منٛز؟ لیکھِتھ کیٛاہ تتھ منٛز؟ لیکھِتھ کیٛاہ تتھ منٛز؟ سبحان اللہ، سبحان اللہ۔ إن رحمتي سبقت غضبي، وفي رواية غلبت غضبي۔ پتٕلۍ باغُک بُزرگ، اسلام آبادُک بُزرگ دپان مےٚ، سرینگرُک بُزرگ دپان مےٚ، نہ حظ قہر تہِ چھُ، قہر کر بیان۔ بہٕ چھُس دپان تٔمۍ لیوٚکھ گۄڈٕنِکے دۄہ، بہٕ چھُس قہار تہِ، مگر میٲنِس قہرس پٮ۪ٹھ چھو میٲنۍ رحمتٕے غٲلب۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت۔ وۄنۍ کوکُن چھُ دورُن؟ رحمتس کُن۔ سجدٕ کٔرۍ کٔرۍ یوٚت بخشہم۔ ہاے ہاے۔ سجدٕ کٔرۍ کٔرۍ یوٚت بخشہم۔ سۄ گٔے سجدن مٔزوٗرۍ۔ سۄ گٔے سجدن مٔزوٗرۍ۔ عفو کرہم۔ عفو کرہم۔ سۄے آش چھم، سۄے آش۔ سُے گوٚو کرم۔ سبحان اللہ۔ سبحان اللہ۔ حق۔ عفو کرہم، سۄے آش چھم۔ سُہ کیٛاہ گوٚو؟ کرم۔ پٔرۍتو قرآن، پٔرِو قرآن۔ کرم کُس کرِ؟ یُس کریم آسہِ۔ ہاے ہاے۔ کرم کُس کرِ؟ کریم آسہِ۔ کرم کتھ ونان؟ مہربٲنی۔ مہربٲنی کتھ ونان؟ ٹھیٖک چھُ۔ مہربٲنی گوٚو، ییٚلہِ کانٛہہ مہربٲنی کرِ نا، تتھ بدلہٕ آسہِ نہٕ اورٕ کِہیٖنۍ۔ ٹھیٖک گوٚوا؟ استاد جی، چھٹی دیجیے، میں بیمار ہوں وغیرہ وغیرہ، وہ آپ کی کمال مہربانی ہوگی۔ ہاے ہاے، سبحان۔ کیٛازِ استاد جی چھِ ژےٚ اتھ چھُٹی بدلہٕ اورٕ منٛگان معاوضہٕ۔ کِہیٖنۍ۔ گوٚو مہربٲنی گٔے، تتھ گژھِ نہٕ اورٕ معاوضہٕ آسُن۔ گوٚو کرم کرِ کریم۔ ہاے ہاے۔ کرم کُس کرِ؟ یا ایھا الانسان، قرآن مجید، ما غرک بربک الکریم۔ بوزہو ٲخر زمان کہِ تیز مبلغا، پرٛٮ۪تھ کٲنٛسہِ جہنمس ژھٕنن والٮ۪ن۔ ہے۔ رۄب دپان، اے نافرمان انسانا، ژٕ کٔمہِ ڈولُکھ مےٚ نِش؟ ہے، ہے۔ ژےٚ کٔرتھا میٲنۍ نافرمٲنی؟ اچھا، ولہٕ، ولہٕ، اگر پُلیٖسس نِش ژلکھ تہٕ فایر لاینَے، ہے، ہے۔ سکوٗل منٛز ژلکھ تہٕ بیڈ سرٹیفکیٹ دِنَے، بے شک۔ بیڈ کریکٹر سرٹیفکیٹ دِنَے۔ ولہٕ، یا ایھا الانسان ما غرک بربک الکریم۔ گرٕ منٛز ژلکھ نافرمان بٔنِتھ، مول لیکھی اخبارس، یہِ ہسا آو بے دخل کرنہٕ۔ بے شک۔ وراثت نِش۔ مگر بہٕ چھُسے رب، خالق، مالک، ولہٕ واپس۔ یا ایھا الانسان ما غرک بربک الکریم، ولہٕ واپس، ولہٕ واپس، ژٕ وٕچھ بہٕ کوٗتاہ کریم چھُسے تہٕ بہٕ کوٗتاہ کرم کرے۔ سبحان اللہ۔ یعنی ژٕ مہ اَنُم اورٕ ثوابن ہٕنٛز کھۄنہٕ، ژٕ مہ اَن نیکین ہٕنٛز کھۄنہٕ، ژٕ اَن اورٕ لولہٕ ہوٚت دِل پھٕٹِتھ دِل۔ تُہۍ چھِو ییٚتہِ، ژٕ پھِرٕے یوت مےٚ کُن روے، ژٕ مانٕے یوت ژٕ اوسُکھ گۄناہ گار، ہے، ہے، ژٕ یہِ چِٹھی یوت، بہٕ کرے کرم۔ سبحان اللہ۔ تَمہِ کرمہٕ خٲطرٕ چھِنہٕ ژےٚ اورٕ نیکی اَننہِ، کیٛازِ بہٕ چھُس نا کریم۔ سبحان اللہ۔ کریم کُس؟ خدا۔ رحمان کُس؟ خدا۔ ییٚمہِ دُنیہٕچ بُنیاد کیٛاہ؟ رحمت۔ بُنیاد کیٛاہ؟ رحمت۔ رحمت۔ اَسہِ تہِ کیٛاہ پَزِ وۄنۍ کَرُن؟ محبت۔ رحمت، سُے گوٚو نا محبت۔ محبت، صحیح۔ عیالس رحم، دوستس رحم، ہمسایس رحم، رشتہٕ دارس رحم، امامس رحم، مقتدیس رحم، شاگردس رحم، استاذس رحم، اللہ، مسلمانس رحم، انسانس رحم۔ سُہ مہ ٲسۍتن پتہٕ مسلمان تہِ کِہیٖنۍ۔ انسان چھُنہ۔ سبحان اللہ۔ انسان چھُنہ۔ حق ہے۔ ییٚلہِ صحابو بوٗز نا، أمۍ ووٚن وحشیَن، دوٚپُن، ٹاٹھۍ نبی۔ ونصلي ونسلم على سيدنا ومولانا محمد رسوله النبي الكريم الأمين المكين الرؤوف الرحيم مخبرا وآمرا. أما بعد، قال الله عز وجل في كلامه المبين، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا عبادي أسرفوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. صدق الله العلي العظيم. وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اصل اوسُس نہٕ بہٕ عاجز کینٛہہ ٹایم ہٮ۪تھ، تقریباً 9 رٮ۪تھ تبلیغ کران کینٛہہ۔ ماہ رمضان المبارکہٕ پٮ۪ٹھ کوٚر وقفہٕ پتہٕ شروع صرف جمعۃ المبارکس پٮ۪ٹھ بیان۔ باقی یِم مجالس چھِ، پروگرامز چھِ، لولہٕ والیو کٔر تِمن پروگرامن منٛز دعوت، اسہِ کٔر معذرت۔ لیکن ییٚتہِ کیو یِمو کینٛژھو بُزرگو تہٕ کینٛژھو جوانو کوٚر زبردست، واریاہ زیادٕ اصرار۔ اصل اوس اللہ پاک سُنٛد یژھُن تہٕ میون دِل تہِ گوٚو مطمئن تہٕ بہٕ سپدُس سیٚدۍ پٲٹھۍ تۄہہِ سیٚدٮ۪ن لُکن منٛز حٲضِر۔ اللہ تعالیٰ دِیِن مےٚ عٲجِزس پوٚز وننُک توفیق۔ اسہِ سارنٕے دِیِن پوٚز بوزنُک، پوٚز سمجھنُک، پٔزِس پٮ۪ٹھ عمل کرنُک، پوٚز بیٚیِس تام واتناونُک تہٕ بیٚیہِ پٔزِس دِفاع کرنُک توفیق۔ پٔزیارٮ۪ن سۭتۍ۔ اکھ جنگل چھُ، یتھ جنگلس منٛز ہاپُت چھُ، پوٚنٛز چھُ، کھر سٕہہ چھُ، مختلف وحشی جانور چھِ۔ یِم پنجو سۭتۍ چھِ شِکار کران۔ بیٛاکھ جنگل چھُ اِنسانن ہُنٛد جنگل۔ یتھ جنگلس منٛز أسۍ چھِ بسان، اوس نہٕ یہِ جنگل کینٛہہ، یہِ بنوو اسہِ پننیو کرتوٗتو سۭتۍ، پننیو کارنامو سۭتۍ، سیاہ کارنامو سۭتۍ جنگل۔ فرق چھِ ہُتھ جنگلس، ییٚتہِ ہاپُت، کھر سٕہہ، پوٚنٛز چھُ، تتھ جنگلس تہٕ یتھ انسانن ہٕنٛدِس جنگلس چھِ یِژٕے فرق۔ تتہِ تہِ چھِ تِم وحشی جانور شِکار کران، ییٚتہِ تہِ چھِ انسان مظلوٗم سُنٛد شِکار کران۔ فرق چھِ یِژٕے، فرق چھِ یِژٕے، تِم چھِ وحشی جانور شکلہِ تہِ، کردارن تہِ۔ تِم کٲم چھِ تِہنٛز وحشی، جانور تہِ چھِ تِم وحشی، صوٗرت تہِ چھِ تِمن وحشی۔ لیکن یتھ جنگلس منٛز چھِ صوٗرت انسان سٕنٛز، کٲم چھِ وحشی جانور سٕنٛز۔ فرق چھِ یِژٕے۔ بہٕ کرٕ تۄہہِ کتھ عرض، تۄہہِ پننٮ۪ن باین، تۄہہِ پننٮ۪ن بُزرگن۔ تُہۍ سمجھزیو، تُہۍ چھِو سادٕ، بہٕ کرٕ سادٕ پٲٹھی کتھ۔ مقصوٗد کیٛاہ چھُ؟ انسان سُنٛد مقصوٗد کیٛاہ چھُ؟ یا ایتها النفس المطمئنہ، ارجعی الی ربک راضیۃ مرضیہ، فادخلی فی عبادی وادخلی جنتی۔ مقصوٗد چھُ پنُن خٲلق، پنُن مٲلِک، پنُن رب رٲضۍ کرُن۔ بے شک۔ یہِ چھا مقصوٗد کِنہٕ بیٚیہِ چھُ مقصوٗد کینٛہہ؟ انسان سٕنٛدِ پٲدٕ گژھنُک مقصوٗد چھُ أمِس گژھِ پنُن خٲلق گژھُن رٲضۍ۔ غلامس گژھِ پنُن آقا گژھُن رٲضۍ۔ عبدس گژھِ پنُن معبوٗد گژھُن رٲضۍ۔ چھُنا؟ تَمے گژھِ دُعا کرُن، دَپُن گژھٮ۪س، خۄدایا، مےٚ بناو تیُتھ، مےٚ بناو تیُتھ بندٕ پنُن، تی کرناوُم یتھ منٛز ژٕ رٲضۍ روزکھ۔ سبحان اللہ۔ تی کرناوُم یتھ منٛز ژٕ مےٚ رٲضۍ۔ کتھ بوٗزِو، کتھ بوٗزِو، بہٕ کرٕ عقیٖدٕچ کتھ۔ عقیٖدٕ توحیٖدس منٛز چھِ یِم چیٖز بیان گژھان۔ رضا گوٚو اکھ، مشیت گوٚو بیٛاکھ۔ کیٛاہ ووٚن مےٚ؟ رضا گوٚو اکھ، مشیت گوٚو بیٛاکھ۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ۔ یژھُن گوٚو اکھ، پسند گژھُن گوٚو بیٛاکھ۔ سبحان اللہ۔ یہِ چھِ فرق۔ بے شک۔ مےٚ کوٚر تۄہہِ عرض، خۄدایَس گژھِ منٛگُن، خۄدایا، اَسہِ کرناو تی یَتھ منٛز ژٕ رٲضۍ گژھکھ۔ تَمیُک مطلب گوٚو، اِنسان اگر کانٛہہ بُرٕ کٲم تہِ کرِ نا، یہِ ہیٚکہِ یہِ خۄداے سٕنٛدِ طاقتہٕ بغٲر کٔرِتھ؟ چھُ سا طاقت؟ نہ حظ۔ تیٚلہِ چھا دوٚیِم خۄداے یہِ؟ دٔپِو، سُہ تہِ اوس یژھُن تس سُنٛد، مگر پسنٛد اوسُس نہٕ کینٛہہ۔ سبحان اللہ۔ بے شک۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ اہن حظ۔ مثال دِمہٕ بہٕ۔ بہٕ دِمہٕ مثال۔ أکِس جوانس یا أکِس کورِ چھُ گرِکٮ۪ن ہُنٛد جبر گژھان کُنہِ جایہِ نکاح کرنس منٛز۔ ییٚلہِ یہِ کوٗر جبرٕ سۭتۍ یژھان چھِ، تیٚلی چھُنہ نکاح گژھان۔ اہن حظ۔ ییٚلہِ یہِ لڑکہٕ جبرٕ سۭتۍ یژھان چھُ، تیٚلی چھُنہ نکاح گژھان۔ اہن حظ۔ نکاح گوٚو، نکاحس گٔے 2 رٮ۪تھ۔ یِمن چھُ دۄن بٲژن تیزر گژھان۔ خاندارِنۍ چھَس دَپان، "تیٚلہِ کیٛازِ اَنِتھَس بہٕ ژےٚ؟" یہِ چھُس دَپان، "مےٚ کَتہِ ٲسٕکھ ژٕ پسنٛد؟" اللہ۔ یہِ کوٚرُکھ مےٚ جبر۔ بے شک۔ تیٚلہِ کیٛازِ گوٚو نکاح؟ پیوٚو وۄنۍ کرُن۔ گوٚو نکاح کوٚرُن تیٚلہِ ییٚلہِ یوٚژھُن، مگر پسنٛد اوسُس نہٕ تیٚلہِ تہِ۔ کینٛہہ۔ یژھنس چھِ ونان مشیت، پسند کرنس چھِ ونان رضا۔ رضا۔ سبحان اللہ، واہ کیا بات ہے۔ کتھ آیا سمجھ؟ یہِ چھِ عقیدہ توحیدس منٛز چھِ یِم چیٖز بیان گژھان۔ خبر تۄہہِ آیا سمجھ کتھ؟ اہن حظ۔ گوٚو انسانس کیٛاہ چھُ مقصد؟ خداے گژھِ گژھُن۔ یہِ چھُنہ مقصد؟ کتھ سمجھزیو۔ امہِ خٲطرٕ چھُ خداے رٲضۍ کرنہٕ خٲطرٕ وتھ۔ سۄ وتھ چھِ اختیار، تتھ وتہِ چھُ، تیٚلی گژھِ پنُن مٲلِک رٲضۍ۔ اسہِ مسلمانن کیٛاہ حظ گٔے فرقہٕ؟ گٔیا؟ یِمن فرقن کرہا بہٕ گول أکِس کتھِ سۭتۍ۔ بے شک۔ تُہُنٛد چھا اجازت؟ اہن حظ۔ چھُنہ کلہٕ دود چھُنہ کران؟ اکھ مولوی صٲب ونان اکھ کتھ، بیٛاکھ مولوی صٲب بیٛاکھ کتھ۔ بیٛاکھ۔ فرسٹریشن چھِنہ گژھان؟ انسان چھُنہ راوان؟ یِم تھاوکھ أسۍ یِم فرقہٕ تُلتھٕے اکہِ کتھِ سۭتۍ۔ اسہِ منٛز چھُ اکھ مکتبہ فکر اہل الحدیث حضراتن ہُنٛد۔ اسہِ مہ کٔڑ لیکھ۔ سٲنۍ بٲے، سٲنۍ دوس، مسلمان۔ چھِنہ؟ اہن حظ۔ کلمہٕ پران۔ تِم ونان، ہو، مقصد چھُ خداے کرُن رٲضۍ۔ اتھ منٛز ما کرن تِم اختلاف؟ مگر وتھ ہا چھِ یہِ، یۄس أسۍ ہاوو۔ بے شک۔ چھُنہ ونان؟ اہن حظ۔ یورٕ کَنہِ چھُ بیٛاکھ مکتبہ فکر، مسلمان، سٲنۍ بٲے، سٲنۍ دوس، کلمہٕ پران، قرآن پران، دیوبندی حضرات۔ تِم ونان، مقصد چھُ یی، خداے کرُن رٲضۍ۔ مگر وتھ چھِ یہِ، یۄس أسۍ چھِ ونان۔ بے شک۔ تی چھا ونان؟ اہن حظ۔ یپٲرۍ چھُ بیٛاکھ اکھ جماعت، جماعت اسلامی۔ تِم ونان، ہو، مقصد چھُ خداے کرُن رٲضۍ۔ سُہ چھُ خالق، سُہ چھُ مالک، سُہ چھُ آقا، سُہ چھُ معبود، سُہ چھُ مسجود۔ مگر وتھ ہا چھِ یِہے یۄس أسۍ چھِ ونان۔ سبحان اللہ۔ بریلوی حضرات ونان، مقصد ہا چھُ خداے کرُن رٲضۍ۔ اتھ منٛز ما چھُ اختلاف؟ مگر وتھ ہا چھِ یِہے یۄس أسۍ چھِ ونان۔ مانان۔ بس ذمہٕ دار علمدار ونن وول۔ سبحان اللہ۔ بہٕ کرٕ ہا اکھ کتھ، خبر۔ خبر اجازت چھُ ما؟ اہن حظ، اہن حظ۔ بے شک۔ ییٚلہِ اہل حدیث برادری دعوت دِوان، دیوبندی برادری دعوت دِوان، بریلوی برادری دعوت دِوان، جماعت اسلامی برادری دعوت دِوان، بحث کتھ پٮ۪ٹھ گژھان اتہِ؟ عقیدس پٮ۪ٹھ۔ عقیدس پٮ۪ٹھ۔ ہے، تۄہہِ چھُو نہٕ عقیدٕ صحیح، کینٛہہ۔ اَسہِ چھُ عقیدٕ صحیح۔ ہُم وَنان، ہے، تۄہہِ چھُو نہٕ عقیدٕ صحیح، اَسہِ چھُ عقیدٕ صحیح۔ یا چھُ بحث گژھان، ہے، تُہۍ چھِو نہٕ نٮ۪ماز پَران صحیح، کینٛہہ۔ أسۍ چھِ نٮ۪ماز پَران صحیح۔ صحیح۔ ہُم وَنان، ہے، تُہۍ چھِو نہٕ نٮ۪ماز پَران صحیح، أسۍ چھِ نٮ۪ماز پَران صحیح۔ بہٕ کَرٕ ہا اَکٕے کَتھ، اَکٕے کَتھ کَرٕ ہا بہٕ۔ فرموو جناب رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "من لم یشکر الناس"، یُس نہٕ شُکُر کرِ۔ کیٛاہ؟ شُکُر کرِ۔ کمن ہُنٛد؟ خلقن ہُنٛد۔ خلقن ہُنٛد۔ بے شک۔ کمن ہُنٛد؟ خلقن ہُنٛد۔ انسانن ہُنٛد۔ انسان۔ بندن ہُنٛد۔ سبحان۔ مٲلِس ماجہِ ہُنٛد۔ بے شک۔ بیٚین باین ہُنٛد۔ ہمساین ہُنٛد۔ یارن دوستن ہُنٛد۔ رشتہٕ دارن ہُنٛد۔ خوٗنی رشتُک، مسلمان رشتُک، اسلٲمی رشتُک، سبحان اللہ۔ انسٲنی رشتُک۔ ماشاء اللہ۔ یُس نہٕ کیٛاہ کرِ؟ شُکُر ادا۔ یِمے چھِنہ خلقن منٛز چھِنہ یِمے یِوان۔ یُس نہٕ انسانن ہُنٛد شُکُر کرِ ادا، فلم یشکر اللہ، یہِ نہ سا کری خدایہِ سُنٛد شُکُر ادا۔ بے شک۔ یہِ نہ سا کری خدایہِ سُنٛد شُکُر۔ خدایہِ سُنٛد شُکُر ادا۔ تۄہہِ کیٛاہ آوٕ سمجھ تہِ چھو تۄہہِ پانس پتہ۔ بہٕ چھُس یژھان عرض کرُن۔ پرٛٮ۪تھ کانٛہہ مکتبِ فکر چھُ دعوت دِوان، یِہوٚے وتھ چھو، کٔرِو اختیار، خداے گژھِوٕ رٲضۍ۔ یپٲرۍ فرماوان خدایہِ سُنٛد پیغمبر، خدایہِ سُنٛد رسول، صلی اللہ علیہ وسلم۔ خاتم النبیین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم فرماوان، خداے گژھِ تس رٲضۍ۔ خداے گژھِ تس رٲضۍ۔ تٔمی کوٚر خدایہِ سُنٛد شُکُر۔ ییٚمۍ کمن ہُنٛد کوٚر؟ خلقن ہُنٛد۔ خلقن ہُنٛد۔ کتھ چھنہ یِہوٚے؟ اہن حظ۔ من لم یشکر الناس فلم یشکر اللہ۔ یُس نہٕ انسانن ہُنٛد شُکُر ادا کرِ، کِہیٖنۍ۔ سُہ نہ سا کرِ نہٕ خدایہِ سُنٛد شُکُر ادا، تٔمۍ کوٚر نہٕ خدایہِ سُنٛد شُکُر ادا۔ تمیُک مطلب کیٛاہ گوٚو؟ ییٚمۍ لُکن ہُنٛد شُکُر کوٚر ادا، تٔمۍ کس سُنٛد شُکُر کوٚر ادا؟ یا تٔمۍ سٕے تگہِ تٔمۍ سُنٛد شُکُر کرُن ادا، یا سُہ ہیٚکہِ کٔرِتھ تٔمۍ سُنٛد شُکُر ادا، یا سُے چھُ شُکُر کران تٔمۍ سُنٛد ادا۔ ییٚلہِ نہٕ رُکُے روزِ۔ ہے، ہے۔ تُہۍ چھِوا سٲری یہِ مانان دفترس منٛز چھُ ظُلُم چلان؟ بے شک۔ سرکٲری دفترس منٛز؟ بے شک۔ تُہۍ چھِوا سٲری مانان گرن منٛز چھُ ظُلُم چلان؟ بے شک۔ تُہۍ چھِوا سٲری یہِ مانان زٔمیٖن کِس چپس چپس پٮ۪ٹھ چھُ ظُلُم چلان؟ بے شک۔ اکثر بنیمٕتۍ أسۍ ظٲلِم۔ بے شک۔ ییٚمۍ نہٕ وۄنۍ کٲنٛسے پٮ۪ٹھ ظُلُم کوٚر، سُہ کران پننِسٕے پانس پٮ۪ٹھ ظُلُم۔ بے شک۔ مختلف طریٖقو۔ تۄہہِ چھا کتھ سمجھ یِوان؟ ییٚلہِ تُہۍ یہِ سورُے چھِو مانان، انسان چھُ وحشیانہ کامہِ کران، چاہے سُہ اہل حدیث بوے چھُ، چاہے سُہ دیوبندی بوے چھُ، چاہے سُہ بریلوی بوے چھُ، چاہے سُہ جماعت اسلامی بوے چھُ، ظُلُم چھُ پرٛٮ۪تھ کانٛہہ کران، الا ماشاء اللہ، الا ماشاء اللہ۔ بوٚڑ ظُلُم گوٚو پننِس عیالس دینی تربیت نہ کرٕنۍ۔ بے شک۔ بوٚڑ ظُلُم گوٚو عیالس دُنیہٕچ وتھ ہاوٕنۍ، دُنیا کِتھ پٲٹھۍ گژھِ حٲصِل کرُن، ٲخرت کِتھ پٲٹھۍ گژھِ کامیاب، توکُن نہٕ ہٮ۪س دیُن کینٛہہ۔ یہِ گوٚو بوٚڑ بارٕ ظُلُم۔ بے شک، بے شک۔ اللہ پاک سٕنٛز نافرمٲنی کرٕنۍ، یہِ گوٚو پانس پٮ۪ٹھ کرُن بوٚڑ بارٕ ظُلُم۔ چھُ رنٛگہٕ رنٛگہٕ۔ مٲلِس ماجہِ پٮ۪ٹھ چھُ اولاد سُنٛد ظُلُم، مٲلِس ماجہِ ہُنٛد چھُ اولادس پٮ۪ٹھ ظُلم مُختٔلِف طریٖقو۔ بے شک۔ ظُلم گوٚو نہٕ لاینٕے یوت، ظُلم گوٚو نہٕ کٲنٛسہِ ہُنٛد حق کھیوٚنُے یوت، کانٛہہ بے عزت کرُن تہِ گوٚو ظُلم۔ بے شک۔ بُزرگ بے قدر کرُن تہِ گوٚو ظُلم۔ یۄس یہِ نفسٲنی جنسی خٲہِش چھِ أکِس مردس منٛز یا أکِس خاتوٗنہِ منٛز، یہِ حرام طریٖقہٕ یہِ خٲہِش پوٗرٕ کرٕنۍ، یہِ تہِ گوٚو ظُلم۔ بے شک، صحیح۔ تُہۍ بٲے میٲنۍ چھِوا سٲری مانان، تُہۍ بُزرگ ہٮ۪تھ، سُہ اہلِ حدیث چھا، سُہ دیوبندی چھا، سُہ بریلوی چھا، سُہ جماعت اسلامی چھا، اکثریت چھِ سٲرٕے ظُلمس منٛز مُبتلا۔ بے شک، صحیح۔ الا ماشاء اللہ۔ گوٚو، یہِ چھُ اِنسانن ہُنٛد جنگل۔ اَکہِ طریٖقہٕ چھِ سٲری أسۍ دعوٲیی کران، أسۍ چھِ صحیح وَتھ ہاوان، أسۍ چھِ صحیح وَتھ ہاوان، أسۍ چھِ صحیح وَتھ ہاوان۔ مخلوقس خدمت کرنٕچ کتھا نہٕ ونان کٕہٕنۍ۔ انسانن محبت کرنٕچ، قدر کرنٕچ، عزت کرنٕچ، احترام کرنٕچ، اکرام کرنٕچ، عزت کرنٕچ، انسانن لول کرنٕچ کتھا نہٕ ونان۔ ییٚلہِ کہِ زن یپٲرۍ تاجدار فرماوان صلی اللہ علیہ وسلم، من لم یشکر الناس فلم یشکر اللہ۔ ییٚمۍ نہٕ انسانن ہُنٛد شُکُر کوٚر ادا، أمۍ نہ کوٚر خۄداے سُنٛد شُکُر ادا۔ مطلب کیٛاہ گوٚو؟ یُس انسانن ہُنٛد شُکُر کرِ ادا، أمۍ کٔمۍ سُنٛد شُکُر کوٚر ادا؟ تَمے کوٚر مےٚ عرض، بہٕ کرٕ ہا اَکٕے کتھ، سۄ چھِ یِہوٚے اکھ کتھ۔ ییٚلہِ خۄداے چھُ رٲضۍ کرُن، عقٲیدن پٮ۪ٹھ مت کٔرۍتو فی الحال بحثٕے۔ بے شک۔ صحیح۔ عباداتن پٮ۪ٹھ مت کٔرۍتو فی الحال بحثٕے۔ اساس العقائد چھُ تہِ، سُہ گوٚو توحید۔ سٲری چھِ مانان اللہ پاکس وحدہ شریک۔ بیاکھ گوٚو رسالت، سٲری چھِ مانان، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین وکان اللہ بکل شیء علیما۔ سٲری مانان رسالت، ختم نبوت، تاجدار ختم نبوت چھُ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ ترٛیٚیِم گوٚو معاد، قیامت، سٲری مانان، اذا زلزلت الارض زلزالہا۔ سٲری مانان، لا اقسم بیوم القیامہ۔ یِم بُنیٲدی ترٛےٚ عقیٖدٕ چھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس۔ بے شک۔ مت کٔرۍتو اتھ پٮ۪ٹھ بحثٕے، اَکٕے کتھ کرو۔ تاجدارن فرمو، من لم یشکر الناس فلم یشکر اللہ، یُس نہٕ لُکن ہُنٛد شُکُر کٔرِتھ ہیٚکہِ، سُہ ہیٚکہِ نہٕ خۄدایہِ سُنٛد شُکُر تہِ کٔرِتھ کِہیٖنۍ۔ یعنی ییٚمۍ لُکن ہُنٛد شُکُر کوٚر ادا، تٔمی کوٚر خۄدایہِ سُنٛد شُکُر ادا۔ مطلب، لُکھ گٔے رٲضۍ، خۄدا گوٚو رٲضۍ۔ سبحان اللہ۔ اتھ کیٛاہ ونان؟ خلق بر خدا، خدا بر خلق، یا نگارے خلق گوٚو آوازِ حق۔ سبحان اللہ۔ نگارے خلق گوٚو آوازِ حق۔ آوازِ حق، آوازِ حق، آوازِ حق۔ کیازِ؟ وکل لہ قانتون، سورۃ البقرہ۔ تمام مخلوق چھِ مطیع، فرما بردار اللہ پاکس۔ أڑۍ چھِ اختیارن، أڑۍ چھِ اضطرارن۔ سبحان اللہ۔ لُکھ رٲضۍ آسنُک مطلب کیٛاہ گوٚو؟ لُکن کرٕنۍ خدمت، لُکن کرُن محبت، لُکن کرٕنۍ قدر۔ قدر۔ کمہِ نیتہٕ؟ خداے گژھِ رٲضۍ گژھُن۔ اَکٕے کتھ کرٕ بہٕ عرض۔ مےٚ کوٚر راتھ جمعۃ المبارکہ کِس موقعس پٮ۪ٹھ تہِ عرض۔ کمہِ نیتہٕ؟ تُہۍ وٕچھِو، تُہۍ سٔنِو دُنیاہَس، از چھُ سورُے دُنیا بنیومُت، یعنی انسان حض، تمام انسان الا ماشاء اللہ، اکثریت چھِ انسانن ہٕنٛز صرف دُنیا، تُہۍ سٔنِو، رِشتہٕ چھُ تٔمۍ سٕے سۭتۍ اَسہِ روزان، سُہ مت ٲسۍتن نہ ماستُر، نہ پۄپھتُر، نہ مامتُر، نہ پیٚتُر۔ سُہ مت ٲسۍتن خوٗنی رِشتس منٛز کِہیٖنۍ، حتیٰ کہِ سُہ مت ٲسۍتن ہمسایہِ تہِ، حتیٰ کہِ سُہ مت ٲسۍتن اسلٲمی رِشتس منٛز تہِ۔ بے شک، بے شک۔ سُہ ٲسۍتن آوُٹ آف مُسلِم کمیونٹی تہِ۔ رۄپے گژھٮ۪س آسٕنۍ، اَسہِ چھُ رِشتہٕ أتھۍ سۭتۍ۔ بے شک، صحیح بات ہے، حق ہے۔ غلط ونان؟ نہ۔ یپٲرۍ چھُ اَسہِ رگہِ رگہِ منٛز دُنیا۔ بے شک۔ کوٗٹ کوٗٹ کٔرِتھ چھُ سانہِ فِکرِ منٛز دُنیا، سٲنِس قلبس، دِلس منٛز دُنیا۔ یپٲرۍ چھِ دعویٰ دٲری دیٖندٲری ہٕنٛز۔ بیٚیہِ کِژھ دیٖندٲری؟ بیٚیِس مکتبِ فِکرس سۭتۍ یُس تعلق آسہِ تھاوان، تٔمِس چھِنہٕ أسۍ مُسلمانٕے مانان۔ بے شک۔ یا چھُ سُہ بدعتی، نتہٕ چھُ سُہ کٲفِر، نتہٕ چھُ سُہ مرتد، نتہٕ چھُ سُہ گُستاخ، نتہٕ چھُ سُہ مُشرِک، بے شک۔ نتہٕ چھُ سُہ زِندیٖق، نتہٕ چھُ سُہ مُلحد۔ کمہِ نیت چھِ کرٕنۍ مخلوٗقس قدر؟ اللہ تعالیٰ گژھِ رٲضۍ گژھُن۔ بوٗزِو، اللہ تعالیٰ چھُ بندس کران مغفرت۔ کیٛاہ کران؟ مغفرت۔ وَن سا، خۄدایس کیٛاہ لالچ بندس نِش؟ کِہیٖنۍ حض۔ سمجھِتھ، سوٗنٛچِتھ ؤنِو۔ اکھ چھُ کران یہِ کمزور، محتاج، عٲجِز تٔمِس مٲلِکس تہٕ طاقتہٕ وٲلِس نافرمٲنی۔ ییٚتہِ چھُوا؟ بے شک۔ اکھ کھٮ۪وان تٔمۍ سُنٛدُے، چٮ۪وان تٔمۍ سُنٛدُے، جسم تٔمۍ سُنٛدُے، طاقت تٔمۍ سُنٛدُے، زٔمیٖن تٔمۍ سٕنٛزٕے، چھت پر تٔمۍ سُنٛدُے۔ تٔمۍ سٕنٛدسٕے زٔمیٖنس پٮ۪ٹھ تٔمۍ سٕنٛزٕے مُخالفت، یعنی نافرمٲنی۔ چاہے زنا، چاہے شراب، چاہے ژوٗر، چاہے اپُز، چاہے مٲلِس ماجہِ ہٕنٛز نافرمٲنی، چاہے ہمسایس تکلیف، چاہے سحر، چاہے جعل سٲزی، چاہے دھوکہٕ، چاہے رِشوت، چاہے سوٗد، چاہے تکبر۔ یہِ چھُنہ خۄدایس مُخالفت؟ بے شک۔ یہِ چھُنہ خۄدایہِ سٕنٛز نافرمٲنی؟ کانٛہہ تہِ گۄناہ کوٚرُن کتھ پٮ۪ٹھ؟ زٔمیٖنس پٮ۪ٹھ۔ زٔمیٖن کٔمۍ سٕنٛز؟ اللہ تعالیٰ۔ امہِ پتہٕ چھُ منٛگان یہِ خۄدایس کیٛاہ؟ معٲفی۔ أکِس جایہِ چھُ مسلم شریفس منٛز حدیث، حدیثُک مفہوم چھُ، اگر بندس گۄناہ کٔرۍ کٔرۍ ییٖتۍ گۄناہ گژھن، یِم واتن سٲری گۄناہ زٔمیٖن کٮ۪ن کِنارن تام۔ اللہ، استغفر۔ سٲرٕے زٔمیٖن گژھِ پُر بٔرِتھ یی أمۍ سٕنٛدیو گۄناہو سۭتۍ۔ پتہٕ ونہِ دِل منٛزٕ آلو کھٲلِتھ اکہِ لٹہِ۔ کلام چھُنہ چلان؟ کلام چھُ چلان۔ طریٖقہٕ اوس تٔتھی بِہُن، ییٚتھَس تۄہہِ پتہٕ کنہِ جاے ٲس۔ وۄنۍ آیوٕ تُہۍ، بیٚیہِ چھُ اَتھ ٹھیلَس شکل بدل۔ اَمہِ منٛز کٔڑِو کیٛاہ چھُ، سُہ تھٲیِو تہٕ ٹھیلہٕ سوٗزِو کٲنٛسہِ جوانَس سۭتۍ نٮ۪بر۔ یہِ مال، بہٕ چھُس نہٕ مُفتی مُجتہِد کینٛہہ، البتہ مےٚ چھُنہٕ اَتھ پٮ۪ٹھ شرحِ صدر مسجدِ منٛز مال ترٛاوُن۔ تۄہہِ چھُس نہٕ بہٕ وَنان، بہٕ چھُس وَنان۔ اَتھ پٮ۪ٹھ چھُنہٕ مےٚ شرحِ صدر حض گژھان مسجدِ منٛز مال، کیٛازِکہِ مسجد چھِ خانَے خدا۔ ییٚتہِ ییٚمِس تُہۍ چھِو محتاج، تٔمۍ سٕے چھُس بہٕ تہِ محتاج۔ بے شک۔ یُس رٲضۍ کرنہِ تُہۍ آیوٕ، سُے رٲضۍ کرنہِ آوُس بہٕ تہِ۔ بہٕ تہِ۔ بے شک۔ سبحان اللہ۔ ییٚتٮ۪ن کُس بنہِ مہراز؟ تۄہہِ چھا توجہ؟ بے شک۔ تَمہِ وِزِ چھِ مسجد منٛز چھِنہٕ سلام تہِ، الا ملاقات خٲطرٕ آسہِ کانٛہہ مسجد منٛز، مثلاً اعتکاف وول چھُ، مثال سُہ آسہِ دِگرس دِوان ملاقات، تَمہِ ساتہٕ کرو تٔمِس سلام۔ بے شک۔ ورنہ چھِنہٕ عام حالاتن منٛز مسجد منٛز سلام، کیٛازِ یہِ چھُ خانَے خدا۔ یِتھے پٲٹھۍ مسجد منٛز ہیٚکہِ نہٕ پننہِ خٲطرٕ کانٛہہ بیٚچھِتھ تہِ کینٛہہ۔ اللہ۔ حرام چھُ۔ کیٛازِ؟ سُہ کِتھ پٲٹھۍ منٛگہِ خۄدایَس برونٛٹھ کنہِ بنٛدس؟ اللہ۔ بے شک، بے شک۔ بادشاہس برونٛٹھ کنہِ کِتھ پٲٹھۍ منٛگہِ سُہ نوکرس؟ بے شک، بے شک۔ یہِ چھُ خانہ خدا۔ کتھ چھا سمجھ یِوان؟ اہن حظ۔ کتھ گژھِ اصل پٲٹھۍ سمجھٕنۍ۔ وۄنۍ کِتھ پٲٹھۍ بنہِ ییٚتھس محتاج بادشاہ؟ عزت چھُو تۄہہِ دیُن، تہِ چھُ پوٚز۔ تَمے چھُنہٕ مےٚ اَتھ مالہِ پٮ۪ٹھ گژھان شرح صدر۔ کینٛہہ۔ مسجد منٛز مال، اَتھ پٮ۪ٹھ چھُنہٕ مےٚ شرح صدر گژھان کینٛہہ۔ بہٕ چھُس نہٕ وَنان یہِ چھُ گۄناہ۔ مےٚ چھُنہٕ زَن پَنُن دِل مطمئن اَتھ پٮ۪ٹھ۔ کینٛہہ۔ مسجد نٮ۪بر چھُ ٹھیٖک۔ بہر صورت لولہٕ والٮ۪ن کٔرِن دستگیٖری۔ آمین۔ لولہٕ والٮ۪ن کٔرِن دستگیٖری۔ آمین۔ لولہٕ والٮ۪ن کٔرِن دستگیٖری۔ آمین۔ أسۍ ٲسۍ عرض کران، ییٖتۍ گۄناہ کٔرۍ أمۍ اِنسانن، صحیح مسلم کہِ حدیثُک مفہوم، أمۍ بٔر زٔمیٖن۔ بہٕ چھُس نہٕ وَنان گۄناہ چھِ کَرٕنۍ، بہٕ چھُس کَتھ سمجھاوان۔ بے شک۔ بٔر زٔمیٖن۔ زٔمیٖن بٔرٕن گۄناہو سۭتۍ۔ صحیح مسلم کہِ حدیثُک مفہوم چھُ، پتہٕ اگر یہِ دِل پھٕٹِتھ وَنہِ، یا اللہ۔ ہاے ہاے، سبحان اللہ۔ کیٛاہ وَنہِ؟ یا اللہ۔ دِل پھٕٹِتھ وَنہِ، یا اللہ۔ تہٕ اللہ رب العزت کَرٮ۪س اَمی ساتہٕ تمام گۄناہ عفو۔ سبحان اللہ۔ لالچ کیٛاہ تٔمِس، نعوذ باللہ، اللہ پاکس دی کیٛاہ بندٕ تٔمِس؟ کِہیٖنۍ حظ۔ قرآن ونان، وَهُوَ الْغَفُورُ الْوَدُودُ۔ سُہ ہسا چھُ مغفرت کران۔ ون بڑِ، سُہ چھُ کران۔ کیٛازِ چھُ کران؟ وجہ کیٛاہ چھُ؟ لالچ چھا نعوذ باللہ؟ بند چھُ۔ حاجت چھا نعوذ باللہ؟ فرماوان ودود۔ ودود چھُ درٛامُت وُدٕ منٛز۔ وُدٕ منٛز۔ وُد گوٚو محبت۔ اللہ پاک چھُ أمِس کمزورس، یُس کمزور نافرمٲنی کٔرِتھ آو، مخالفت کٔرِتھ آو، حکمِ عدولی کٔرِتھ آو، زٔمیٖن گۄناہو سۭتۍ بٔرِتھ آو۔ پتہٕ چھُ ونان اکہِ لٹہِ دِل پھٕٹِتھ، یا اللہ۔ اللہ پاک چھُ وَهُوَ الْغَفُورُ الْوَدُودُ، أمِس مغفرت کران۔ کیٛازِ؟ ودود، سُہ چھُ محبت کران أمِس۔ سبحان اللہ۔ ییٚلہِ کٲنٛسہِ ہُنٛد محبت چھُ آسان، ییٚمۍ سُنٛد محبت چھُ آسان، اگر سُہ کۭژاہ تہِ غلطی کرِ، ہے، ہے، سبحان اللہ۔ اگر سُہ کۭژاہ تہِ غلطی کرِ، بہٕ کیٛاہ چھُس کران؟ مغفرت۔ گۄڈٕنیتھ اگر بندٕ کرِ نا بندس سۭتۍ محبت، ییٚمِس سۭتۍ سُہ محبت کرِ، تٔمِس چھِنہٕ تٔمۍ سٕنٛز غلطی غلطی باسنٕے۔ سبحان اللہ، واہ کیا بات ہے۔ صحیح۔ تٔمِس چھِنہٕ تٔمۍ سٕنٛز غلطی باسٲنی۔ سُہ گوٚو محبت۔ اکھ گوٚو سون زیوِ زیوِ محبت۔ اَسہِ چھِ آسان اتھ منٛز لالٕچ کینٛہہ نتہٕ کینٛہہ۔ تۄہہِ چھا توجہ؟ اہن حظ۔ بیٛاکھ گوٚو نہ، یتھ عربیس منٛز پٔزۍ پٲٹھۍ محبت ونان چھِ۔ یتھ حُب ونان چھِ، حُب۔ حُب یتھ ونان چھِ۔ اللہ پاک چھُ مغفرت کران۔ کیٛازِ، کیٛازِ؟ یہِ چھُ محبت۔ تۄہہِ کھٔژوٕ نِندٕر۔ سُہ کیٛاہ کران؟ تو دوستو، بندٕ ییٚلہِ بندن سۭتۍ محبت کرِ، کیٛاہ کرِ؟ محبت۔ محبت کُے نتیجہٕ نیرِ، بندٕ کرِ بندس پتہٕ عزت۔ بے شک۔ کیٛازِ ییٚمِس انسان محبت کرِ، تٔمِس کیٛاہ کرِ؟ عزت۔ عزت۔ بندٕ کرِ بندس خدمت۔ کیٛازِ ییٚمِس محبت کرِ، تٔمِس کرِ خدمت تہِ۔ خدمت۔ بندٕ کرِ بندس قدر۔ کیٛازِ ییٚمِس محبت کرِ، تٔمِس کرِ قدر تہِ۔ بے شک۔ گوٚو، اگر أسۍ یتھ انسٲنی جنگلس چھِ یژھان، بہٕ چھُس جملہٕ یژھان عرض کرُن، اگر أسۍ یتھ انسٲنی جنگلس چھِ یژھان انسٲنی باغ بناوُن، پرٛٮ۪تھ فتنس چھُ سدباب، پرٛٮ۪تھ مسلس چھُ حل، پرٛٮ۪تھ۔ یۄس مےٚ ٲدِ پٮ۪ٹھ کتھ کٔر، یہِ آیوا تۄہہِ سمجھ؟ اہن حظ۔ ییٚلہِ تُہۍ کس سۭتۍ کٔرِو محبت؟ لُکن۔ بندس سۭتۍ۔ وتہٕ چھو زٕے، معٲفی دیٖزیو۔ وتہٕ چھو زٕے۔ یا گٔژھِو یہِ کٔرِو سایڈ لاین دُنیا۔ تۄہہِ چھا توجہ؟ اہن حظ۔ روٗزِو اذکارن سۭتۍ، تھٲیِو زٮ۪و 24 گھنٹن تر، تھٲیِو چشمہٕ بۄن۔ کنو مہٕ بوٗزِو کینٛہہ، از چھُنہ حرامٕے یوت۔ بے شک۔ ژۄپورٕے بے حیٲیی یٲژ۔ تہٕ روٗزِو خۄدایَس سۭتۍ، اَکھ گٔے سۄ وَتھ۔ بیٛاکھ گٔے وَتھ، نٔژِو سٲرسٕے، کھیٚیِو، چیٚیِو، شۄنٛگِو، ؤتھِو، بِہِو، بَنٲیِو، کٔرِو، پَکنٲیِو، کَمٲیِو۔ ستٲیِو مہٕ کٲنٛسہِ، محبت کٔرِو پرٛٮ۪تھ کٲنٛسہِ۔ بیٛاکھ چھُ یہِ وَتھ، اَتھ منٛز تہِ گژھِ خۄداے رٲضۍ۔ سبحان اللہ۔ پانس تام چھُ کیٛاہ کٔرِو، مگر دھوکہٕ مہٕ دِیِو پانس۔ کینٛہہ۔ نہ ادھر کے، نہ ادھر۔ ادھر۔ صرف کرُن کیٛاہ چھُ؟ محبت۔ محبت۔ ییٚمِس دیُت رۄپیہِ 100، مثال، کیٛازِ دیُتُس؟ یہِ نہٕ یادٕے تھاوُن، محبت۔ محبت۔ ییٚمِس دیُت ہدیہِ، کیٛازِ دیُتُس؟ محبت۔ محبت۔ ییٚمِس کوٚر ڈٮ۪کس بوسہٕ، کیٛازِ کوٚرُس؟ محبت۔ کوٚر نا أکِس شخصس تھی امام حسنس غالباً یا امام حسینس، چھُنا صحیح حدیثس منٛز؟ بے شک۔ تاجدارِ کائناتو کوٚر نا تٔمِس بوسہٕ۔ سبحان اللہ۔ کیٛاہ کوٚرُکھ؟ بوسہٕ۔ شخصن کوٚر عرض، آقا، تُہۍ تہِ چھِو کران؟ یعنی تُہۍ تہِ چھِوا شُرٮ۪ن اَمہِ آیہِ محبت کران؟ حضورو فرمووُس، اَتھ چھِ وَنان رحمت۔ سبحان اللہ۔ یہِ چھُ سُے کران، ییٚمِس دِلس منٛز آسہِ، ژےٚ چھے نا رحمت؟ سبحان اللہ۔ ژٕ چھُکھ نا بوسہٕ کران عیالس؟ بس محبت۔ کیٛاہ؟ محبت۔ بہٕ دِمہٕ تۄہہِ اکھ مثال۔ اکھ مثال دِمہٕ بہٕ تۄہہِ۔ سۄ مثال دِنہٕ برونٛٹھ، سۄ چھِ مےٚ دِنۍ سیٖرتٕچہِ کِتابہِ سۭتۍ۔ سُہ واقعہ بیان کرنہٕ برونٛٹھ کرٕ بہٕ تۄہہِ عرض۔ یُس دیٖن چھُنہ جوان اَسہِ منٛز پران، سُے یوت چھُ دُنیاہَس منٛز دیٖندار، دوٚیِم چھُنہٕ پتہٕ کٕہٕنۍ۔ باقٕے چھِ سٲری بے دیٖن، نعوذ باللہ۔ یہِ گوٚو دیٖن پرن وٲلِس جوان سُنٛد۔ سُہ ما چھُ اصلاً دیٖن پران، سُہ چھُ کِتابہٕ پران۔ کِتابہٕ پرُن گوٚو اکھ، دیٖن پرُن گوٚو بیٛاکھ۔ تُہۍ دٔپِو، تہِ کیٛاہ گوٚو؟ جملہٕ تھٲیزیو یاد۔ عٲلِم آسنُک مطلب گوٚو نہٕ یہِ چھُ ضروٗری أمِس آسہِ ہدایت۔ بے شک۔ عٲلِم آسنُک مطلب گوٚو نہٕ یہِ چھُ ضروٗری أمِس آسہِ ہدایت۔ آسٮ۪س تہِ، مگر یہِ چھُنہٕ ضروٗری کینٛہہ۔ ییٚمِس نِش چھُ علم تہٕ أمِس چھُ ہدایت تہِ۔ یَتھ نہٕ عام پرن وٲلۍ علم چھِ وَنان۔ ییٚلہِ نہٕ خۄد عٲلِم آسُن چھُ ہدایتس سرٹیفکیٹ، ییٚلہِ نہٕ خۄد عٲلِم آسُن چھُ ہدایتس سند، تہٕ کِتاب پرُن کپٲرۍ بہٕ دِیَس ہدایت؟ بہٕ چھُس نہٕ پرنس تہِ انکار کران۔ یۄس یۄس عمل فرض چھس، تتھ تتھ عملہِ متعلق علم حٲصِل کرُن چھُس فرض۔ ضروٗری۔ یۄس یۄس عمل وٲجِب چھس، تتھ تتھ عملہِ متعلق علم حٲصِل کرُن چھُس وٲجِب۔ فرض۔ بہٕ چھُس نہٕ پرنس انکار کران، کینٛہہ۔ بہٕ چھُس کتھ سمجھاوان۔ بہٕ چھُس کتھ سمجھاوان۔ خۄد عٲلِم آسنُک مطلب گوٚو نہٕ کہِ ضروٗری چھُ أمِس آسہِ ہدایت۔ مگر اگر ان پڑھ شمس فقیٖر تہٕ ان پڑھ صمد میٖر آسہِ، اللہ، سبحان اللہ۔ یعنی ولی آسہِ، فقیٖر آسہِ، تمیُک مطلب گوٚو ضروٗری أمِس چھِ ہدایت۔ نعرہ تکبیر، نعرہ رسالت، زندار، زندار، زنشاہ۔ کیٛازِ؟ نبوت چھِ خود ہدایت۔ نبوتُک دروازٕ گوٚو تاجدارس پٮ۪ٹھ بند۔ بے شک۔ آدم علیہ السلامس پٮ۪ٹھ تاجدارس تام یِمن لُکن ہدایت اوس آسان ضرورت، تِم ٲسۍ گژھان ہٲدیس نِش، یعنی پیغمبرس نِش۔ بے شک۔ ییٚلہِ وۄنۍ پیغمبرن ہُنٛد دروازٕ کوٚر تاجدارن ہٕنٛدِس آمدس پٮ۪ٹھ رب العزتن بند۔ بند۔ وۄنۍ گوٚو نبوتُک دروازٕ بند، وۄنۍ گوٚو فقرتُک تہٕ ولایتُک دروازٕ یَلہٕ۔ سبحان اللہ۔ ییٚمِس وۄنۍ ہدایت کِس گرس منٛز آسہِ اینٹر گژھُن، دٲخل گژھُن، تَمے چھُس بہٕ پرٛٮ۪تھ تبلیغس منٛز ونان، سُہ ترٛٲیِن کٲنٛسہِ مردِ حقس، پاک بازس، فقیٖر خۄدایس، ولی خۄدایس، پاک باز مردٕ سٕنٛدِس دامنس تھپھ۔ سبحان اللہ۔ بادشاہ۔ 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 نعرٕ دیُن گوٚو پوٚز، مگر ادبس منٛز روٗزِتھ گژھِ نعرٕ دیُن۔ شرعی حدوٗد گژھن نہٕ پامال کرٕنۍ۔ بیٚیہِ چھِ یہِ مسجد، مسجد ہُنٛد تقدس تہِ گژھِ نہٕ پامال گژھُن۔ بیٚیہِ چھُس بہٕ بارہا عرض کران، یِمن چیٖزن سۭتۍ اَسہِ چھُ اختلاف۔ ییٚلہِ أسۍ تہِ کرو تی تہٕ فرق ما روٗز کینٛہہ؟ باادب گژھِ آسُن۔ نعرٕ ییٚمہِ ساتہٕ جذبس منٛز تہِ دِمو، بڑٕ باادب۔ اللہ رب العزت کٔرِن لولہٕ والٮ۪ن ہُنٛد لول۔ بیٚیہِ گژھِ نہٕ میٲنِس فقیٖر سُنٛد تہٕ میون نعرٕ مسجد منٛز دیُن۔ اَسہِ چھِنہٕ اَمِچ ضروٗرت کینٛہہ۔ علمدارس تہِ چھِنہٕ ضروٗرت کینٛہہ، مگر اَسہِ چھِنہ مِشنٕچ نِشٲنی علمدار۔ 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 أسۍ چھِنہٕ کھوژناونہٕ موٗجوٗب یہِ نعرٕ دِوان۔ أسۍ چھِ پننہِ اعتقادُک تہٕ لولُک کران اظہار۔ اور أسۍ چھِنہٕ ونان یُس نہٕ علمدارس ذِمہٕ دار مانہِ، سُہ چھُ کٲفِر۔ أسۍ چھِنہٕ تہِ ونان کینٛہہ۔ اور أسۍ چھِنہٕ کٲنٛسہِ مجبوٗر تہِ کران علمدارس ذِمہٕ دار ماننس پٮ۪ٹھ کینٛہہ۔ مگر پنُن اعتقاد، پنُن لول، پنُن محبت، پنُن یہِ مسرت چھِ اظہار کران۔ دِن دہاڑے امیُک اظہار۔ اظہار کران۔ سبحان اللہ۔ بے شک۔ کتھ گژھِ آسٕنۍ صاف۔ صاف۔ عرض اوسُس کران، یُس دیٖن پران، تٔمِس نِش چھُ بیٛاکھ کیٛاہ؟ بے دیٖن۔ بے دیٖن۔ کیٛاہ چھُ؟ بے دیٖن۔ یُس وۄنۍ اَن پَڑھ چھُ، اَن پَڑھ مطلب چھُنہٕ میون یہِ دُنیٲوی تعلیٖم، ییٚمۍ نہٕ پٔرمٕژ آسہِ، نہ، ییٚمۍ نہٕ دیٖن، یُس نہٕ لِٹریچر آسہِ پَران، یُس نہٕ اِسلامِک لِٹریچرٕچ سٹڈی آسہِ کران، اِسلٲمی کِتاب آسہِ نہٕ پَران، دُنیٲوی آسہِ پَران کِتاب، سُہ چھُنہٕ اَن پَڑھ کینٛہہ، نعوذ باللہ۔ بیٛاکھ طبقہٕ چھُ پٔزۍ پٲٹھۍ یِم اَن پَڑھ، یِم نہ دیٖنی کِتاب چھِ پَران، نہ مُروجہ تعلیٖم یُس زَن چھِ، ساینسی علوم وغیرہ یِم زَن چھِ، یہِ آسہِ نہٕ پوٚرمُت کینٛہہ۔ تُہۍ ژھٲنِو یَتھ سٲرسٕے پنٛنِس ماحولَس، پنٛنِس یَتھ وادی گُلپوشَس، پِروارِ ژھٲنِو تُہۍ۔ ہُم چھِ پَرَن وٲلۍ ہُمِس بیٚیِس دَپان، یہِ چھُنہٕ۔ یُس وۄنۍ یِمن اَن پَڑھن منٛز مسجد چھُ اَژان، ؤری کِس ؤرِیَس، خاص کر سون بُزرگ چاچہٕ کانٛہہ، أمِس چھُنہٕ یہِ ماہِ رمضانس نماز پرن وول یا کُنہِ ساتہٕ جمعہ دۄہ مسجد نماز پرن وول یا کُنہِ مجلسہِ منٛز جوان محلُک مسجد منٛز اژن وول، أمِس چھُنہٕ أمۍ سٕنٛز نماز وغیرہ یژھان کِہیٖنۍ۔ یہِ کیٛاہ نماز پرِ؟ گوٚو، یہِ چھُ اتھ مرضس منٛز مُبتلا۔ چھا کِنہٕ نہ؟ ہے، یہِ کیٛاہ؟ أمِس بخشا خۄداے؟ نہ حظ۔ یہِ چھُنہ وَنان یہِ، دَپان، أمِس بخشا خۄداے، أمِس جوانَس؟ یعنی ؤرِیَس اوس نہٕ نوٚنُے۔ یِتھَے پٲٹھۍ بیٚیہِ کانٛہہ دُکانَس پٮ۪ٹھ تہٕ کَرِ بیٚیہِ سٕنٛز کَتھ، ہے، یہِ چھُ جہنمی۔ بے شک۔ 5 مِنٹَن منٛز بَناوان بیٚیِس جہنمی۔ کٔر کٲنٛسہِ معموٗلی حرکت، ہے، یہِ چھُ گۄناہ، یہِ چھُ حرام۔ یہِ نہٕ پَتہٕ یہِ گۄناہ کَتھ وَنو، حرام۔ حرام کَتھ وَنو۔ وَننُک مقصد چھُ میون، تُہۍ ژھٲنِو سٲرسٕے، اَمہِ لحاظ نہ دیٖنی لحاظہٕ۔ أسۍ چھِ بَنان یِہوٚے خۄدا ہیوٗ۔ استغفر اللہ، نعوذ خۄدا باللہ۔ تہِ چھِنہٕ أسۍ بَنان۔ کینٛہہ۔ أسۍ چھِ بَنان شیطان۔ نعوذ باللہ۔ نعوذ باللہ۔ شیطانَس کیٛاہ یہِ کٲم؟ ڈوٗ ڈالٕنۍ۔ یِم گٔژھۍ پَکٕنۍ جنتٕچا کِنہٕ جہنم چہِ وَتہِ؟ جہنم چہِ وَتہِ۔ یُس زَن پرٛٮ۪تھ کٲنٛسہِ دَپہِ، یہِ گوٚو بے دیٖن، یہِ گوٚو جہنمی، ییٚمۍ کوٚر حرام۔ یہِ کوکُن پکناوان سارنٕے؟ جہنمس کُن۔ جنتس کُن، جہنمس کُن؟ جہنمس کُن۔ أمِس نِش کیٛاہ سٲری؟ جہنمی۔ جہنمی۔ تۄہہِ چھُوا کتھ سمجھ؟ ییٚلہِ بہٕ چھُس دِوان نظر خۄداے سٕنٛدِس رحمتس۔ سبحان اللہ۔ خداے سٕنٛدِس رحمتس۔ تیٚلہِ چھُ مےٚ پانس یی سمجھ یِوان، یہِ دیٖن پرن وول ٲسِن، یہِ ان پڑھ ٲسِن، یا کانٛہہ تہِ شخص ٲسِن، پتہٕ بیٚیِس جہنمی سمجھن وول، بیٚیِس جہنمی ونن وول، بیٚیِس بے دیٖن ونن وول، مےٚ چھُ یی یِوان سمجھ، أمِس چھُنہٕ وُنہِ خوابس منٛز تہِ تصور گوٚمُت رحمت کتھ چھِ ونان۔ سبحان اللہ، واہ کیا بات ہے۔ بے شک۔ پتہٕ رحیم کس چھِ ونان۔ أمِس چھَنہٕ پتہٕ رحمان کس چھِ ونان۔ أمِس چھَنہٕ پتہٕ غفور کس چھِ ونان۔ تُہۍ دٔپِو، مولوی صٲب، ژےٚ چھُے حض اَسہِ خوف دیُن خۄداے سُنٛد کہِ ژےٚ چھُے أسۍ سٲری سُلٕنۍ جنتس؟ ہتا یارا، مےٚ نہ چھُنہٕ مقصد یہِ کینٛہہ تُہۍ کٔرِو گۄناہ تہٕ دٔپِو خۄداے سٕنٛز رحمت چھِ۔ حافظ ابن تیمیہ رحمہ اللہ فرماوان، یُس یہِ زٲنِتھ کرِ گۄناہ ہے، وَلہٕ سا خۄدایے چھُ رحمان، سُہ چھُ رحیٖم، فرماوان، أمِس ہیٚکہِ اَتھ پٮ۪ٹھ، یہِ ہیٚکہِ کُفرس منٛز دٲخل گٔژھِتھ۔ مبتلا گٔژھِتھ، بے شک۔ کیٛازِ أمۍ کوٚر خۄداے سٕنٛدِ رحمتُک بہانہٕ۔ بہانہٕ۔ گۄناہ خٲطرٕ۔ بے شک۔ صحیح۔ تۄہہِ چھا توجہ؟ اہن۔ اگر نہٕ تۄہہِ ٲدِ پٮ۪ٹھٕ کٲنٛسہِ أکِس میٲنۍ کتھ یا نصفن یا سارنٕے سمجھ آسہِ آمٕژ کینٛہہ، بوٗزِو کتھ کیٛاہ چھِ۔ بہٕ ییٚلہِ پننِس یتھ کٔشیٖرِ نظر چھُس ترٛاوان، مےٚ چھُ ژۄپور یِوان انسانو ہٕنٛدیو دٮ۪ماغو منٛزٕ نار بوزنہٕ۔ تۄہہِ کیٛاہ یِوان بوزنہٕ؟ بے شک۔ سُہ نیٚچوٗ مٲلِس سۭتۍ کتھ کٔرِن، سُہ ہمساے ہمسایس سۭتۍ کتھ کٔرِن۔ بہٕ چھُسا غلط ونان کِنہٕ صحیح؟ بے شک۔ بیٚیہِ طرفہٕ چھُم بیٛاکھ نار یِوان بوزنہٕ۔ اہل حدیثن ہُنٛد نار چھُ زالان بریلویس، بریلوین ہُنٛد نار زالان دیوبندس، دیوبندین ہُنٛد نار زالان جماعتس۔ یہِ سٲرٕے کنڈِشن وٕچھِتھ چھُس بہٕ یہِ واز پران تۄہہِ برونٛٹھ کنہِ، یارو، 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 بخاری مسلمس منٛز ہا چھُ حدیث، حضرت ابو ہریرہ سٕنٛز ہا چھِ روایت۔ رضی اللہ تعالیٰ عنہ۔ گرٕچ نہ چھنہٕ کتھ کینٛہہ، تاجدارا فرماوان۔ صلی اللہ علیہ وسلم۔ فرمون سمجھاونہٕ خٲطرٕ، فرمون خداین کٔرِ رحمتس 100 حصہٕ۔ سبحان اللہ۔ کٔژ حصہٕ؟ 100 حصہٕ۔ 99 تھٲیِن پانس نِش، اکھ ترٛووُن دُنیاہس منٛز۔ سبحان اللہ۔ حق۔ چھُوا؟ اہن حض۔ ژٔر انان آنپہٕ پننِس بچس، گاو دِوان ؤژھِس دۄد، تھن چھس مُژراوان، موش مُژراوان پننِس بچس زنگہٕ، تھن دۄد چھس دِوان، موج رٹان بچس سیٖنس پٮ۪ٹھ، پانہٕ روزان بیدار، بچس ساوان۔ یہِ سورُے یُس چھُ تۄہہِ کائناتس منٛز کُنہِ تہِ رنگہٕ یِوان ذرا برابر ماے محبت اتھِ۔ امہِ حدیثُک مفہوم چھُ، یُس سُہ رحمتُک اکھ حصہٕ چھُ، یہِ چھُ تمیُکُے اثر۔ سبحان اللہ۔ مےٚ چھُ تۄہہِ کرُن سوال، وۄنۍ چھا ییٚمہِ دُنیہٕچ بُنیاد رحمت کِنہٕ قہر؟ رحمت۔ کتھ کٔرِو۔ أسۍ کیازِ قہر بنیمٕتۍ؟ ممبرس کھسن وول تہِ قہر بنان۔ بے شک۔ واز پرن وول تہِ تہٕ واز بوزن وول تہِ قہر بنان۔ ہمساے تہِ، مول تہِ، مول۔ اولاد تہِ، رشتہٕ دار تہِ۔ قہر بنان۔ ہتا قہرس کٔرِو چھُٹی۔ بے شک۔ بُنیاد کیٛاہ ییٚمہِ دُنیہٕچ؟ رحمت۔ رحمت کٔرِو، محبت کٔرِو، رحمت کٔرِو، رحم کٔرِو، پیار کٔرِو، اُنس قٲیِم۔ ؤلِو بہٕ دِمہو تٔمۍ سٕنٛدِ رحمتٕچ اکھ مثال، حیران گٔژھِو۔ سبحان اللہ۔ سہل کتھ چھنہٕ۔ ییٚلہِ جنگِ اُحد گوٚو، کیٛاہ؟ جنگِ اُحد۔ اللہ اکبر۔ تاجدارس چچہِ بابہٕ سید الشہداء حضرت امیر حمزہ رضی اللہ تعالیٰ عنہ۔ یِم تہِ کیٛاہ گٔے؟ شہید۔ یُتھُے مدینہ پاک تشریف واتنووُکھ، تاجدارن ہور اشک، یتھ أسۍ کٲشرِس منٛز ودُن چھِ ونان۔ اللہ۔ جوانو تلہ توجہ تھٲیتو، کیٛاہ ہورُکھ؟ اوٚش۔ تاجدار۔ اشک ہاران ہاران فرمووُکھ، اے سانہِ چچہِ بابہٕ، ییٚتہِ چھی نہٕ رشتہٕ دار کینٛہہ تمہِ آیہِ، ییٚمہِ آیہِ مکس منٛز چھی تہٕ تِم ودہانٕے۔ اللہ۔ ولہٕ ودن وول چھی نہٕ کانٛہہ، ولہٕ بہارے اشک پانے۔ سبحان اللہ۔ یتھ پٮ۪ٹھ جبریل امین علیہ السلامن اوٚن تشریف، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ حض چھُے فرماوان، اللہ تعالیٰ چھُے فرماوان۔ عشق مہٕ ہٲرِو۔ یہِ چھُے حمزہ خداے سُنٛد تہِ شعر، نبی سُنٛد تہِ شعر۔ سبحان اللہ۔ کتھ بوٗزِو، کتھ بوٗزِو، رحمت تہِ چھَنہ کتھ۔ کتھ بوٗزِو۔ جنگِ بدر چھُ گژھان۔ جبیر بن مطعم، أمۍ سٕے چھُ پیٚتٕر۔ أمۍ سٕنٛدِس پیٚترس چھُ نبی صٲبُن چچہِ بابہٕ حضرت حمزہ قتل کران۔ اللہ اکبر۔ یِم کٲفِر چھِ، یِمن اوس حضرت حمزہ سٕنٛدِ حملُک خوف۔ تۄہہِ چھا توجہ؟ ییٚلہِ جُبیر بن مطعم سُنٛد پیٚتٕر جنگِ بدرس منٛز حضرت حمزہن قتل کوٚر، أمِس روٗد شرارت۔ اکھ شخص اوس، أمِس اوس ناو وحشی۔ کیٛاہ اوس ناو؟ وحشی۔ یہِ اوس حبشُک غلام۔ یہِ اوس جُبیر بن مطعمس غلام۔ أمۍ جُبیر بن مطعمن ووٚن أمِس وحشی حبشی غلامس، اگر ژٕ میٲنِس پیٚترٕ سُنٛد قٲتل، یعنی حضرت امیر حمزہ، اگر ژٕ یہِ قتل کرہن، ژٕ کرتھ بہٕ آزاد۔ ژٕ کرتھ بہٕ۔ جنگِ احد گوٚو۔ یہِ وحشی آو امی ارادٕ جنگِ احدس منٛز لڑنہٕ خٲطرٕ، بہٕ کرن حضرت امیر حمزہ شہید تہٕ بہٕ گژھٕ آزاد۔ أمِس ما جنگٕچ نیت، أمِس چھُ پنُن پان آزاد کرنٕچ نیت، امی خٲطرٕ درٛاو یہِ۔ جوانو، بھائیو، یہِ حض ووت اور۔ جنگِ احدس منٛز ووت صباغ بن عبد العزیٰ کٲفرن ہٕنٛدِ طرفہٕ۔ دوٚپُن، چھُوا کانٛہہ یُس مےٚ مُقابل کرِ؟ حضرت امیر حمزہ آو یورٕ رضی اللہ تعالیٰ عنہ، فرمونس، ہتا، ہتا تٔمۍ سٕنٛدِ نیٚچویا، یۄس مستوٗراتن ختنہٕ ٲس کران۔ سبحان۔ تٔمۍ سٕنٛدِ نیٚچویا، یۄس مستوٗراتن ٲس ختنہٕ کران۔ چون طاقت چھا مےٚ سۭتۍ مُقابل کرُن؟ ولا۔ حضرت امیر حمزہن ژھُن یہِ أکِس حملس منٛز قتل۔ واصلِ جہنم کٔرِتھ، قتل ژھُنُن کٔرِتھ۔ حضرت امیر حمزہ چھُنہ اورٕ پکان واپس۔ وحشی چھُ کنہِ ژھایہِ۔ أمۍ حض ترٛوو حضرت امیر حمزہس نافہِ مبارکس نِش نیزٕ۔ اللہ۔ امہِ پتہٕ پوٚک حضرت امیر حمزہ کینٛہہ قدم، مگر گیران گیران تہٕ پیوٚو پتھر۔ پتہٕ کوٚڑ أمی حضرت امیر حمزہس دِلہِ مُبارک۔ جگر نہ جگر جگر نٮ۪بر۔ مُبارک۔ کیٛاہ چھُو تۄہہِ باسان، لۄکٕٹ غلطی چھا؟ بہٕ چھُس تۄہہِ عرض کران، تۄہہِ کیٛاہ چھُ باسان، لۄکٕٹ غلطی چھا؟ نہ حض، بٔڑ غلطی۔ یہِ چھِ ییٖژ بٔڑ غلطی، گۄڈٕنیتھ چھُ یہِ کُفرس تہٕ اسلامس مُقابلہٕ۔ دوٚیِم کتھ، یُس یہِ قتل چھُ، اتھ پٮ۪ٹھ چھِ علماء بحث کران، دپان یُس ہنگہٕ منگے قتل کرِ کٲنٛسہِ، یہِ ما دزِ جہنمس ابداً ابدا کٲفِر سٕنٛدۍ پٲٹھۍ؟ اللہ اکبر۔ دزِ نہٕ کینٛہہ، مگر یوٗت چھُ یہِ مہلک۔ مہلک۔ گۄناہ۔ گۄناہ، بے شک۔ قتل، یہِ کرِ ہلاک۔ یہِ انسان ہیٚکہِ، علماء ونان، ابداً ابدا ابدا۔ جہنمس دٔزِتھ۔ سمجھ چھا یِوان؟ اہن حض۔ تُہۍ نیٖرِو، اللہ تعالیٰ ثواب۔ تُہۍ ما حض گٔیوٕ بور؟ نہ حض۔ امہِ پتہٕ گوٚو واریاہ ؤری بعد مکہ شریف تہِ فتح گوٚو نا؟ وٕچھِو وۄنۍ دیٖن کیٛاہ چھُ؟ دیٖن چھُ نبی۔ صلی اللہ علیہ وسلم۔ دیٖن چھُ قرآن سُنت۔ چھُنا؟ اہن حض۔ وٕچھِو وۄنۍ دیٖن کیٛاہ چھُ؟ وٕچھِو وۄنۍ دیٖن کیٛاہ چھُ؟ تَلہٕ مت ٲسۍتو پانہٕ ؤنۍ یہِ فساد تھاوان۔ یہِ محبت، یہِ وادی، یہِ چھِ اولیاءن ہٕنٛز زٔمیٖن، یہِ کٔشیٖر۔ بے شک، بے شک۔ یہِ چھِ محبتٕچ زٔمیٖن۔ اَسہِ کیٛاہ روو؟ وٕچھ، نبی صٲب چھُ أمِس معجم طبرانی کبیر، المعجم الکبیر للطبرانی۔ امام طبرانی سٕنٛدِ روایت مطابق نبی پاک چھُ أمِس فتح مکہ پتہٕ یورے سوزان شیٚچھ۔ سبحان اللہ۔ اللہ اکبر، اللہ اکبر۔ اگر نبی صٲبن تہِ سوزٮ۪س شیٚچھ، دفع گژھ، ییٚتٮ۪ن بیٚہم قتل کرتھ۔ بے شک، بے شک۔ ژٕ چھُکھ جہنمی۔ اللہ۔ یہِ آسیا دوٗر ژوٚلمُت کِنہٕ نزدیٖک آمُت؟ دوٗر ژوٚلمُت۔ مگر بہٕ چھُس تۄہہِ سمجھاوان، تُہۍ وٕچھِو دیٖن کیٛاہ چھُ۔ حضوٗر چھُ سوزان شیٚچھ، ولا وۄنۍ ہا چھُ یہِ موقعہٕ، کرکھا سٲنۍ دعوت قبوٗل؟ سبحان اللہ، سبحان اللہ۔ أسۍ چھِ ذٲتیاتٕے انان کوٚت؟ مسجد۔ مسجد منٛز۔ مطلب، بہٕ وَنہٕ، بہٕ دِمہٕ پننُے پان بٕتھِ۔ مےٚ چھُ تعشوقس سۭتۍ مسئلہٕ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، ذٲتی مسئلہٕ، ذٲتی معاملہٕ۔ بہٕ چھُس ممبر پاکس پٮ۪ٹھ یہِ ذٲتی مسئلہٕ بیان کران۔ بے شک۔ حضور علیہ الصلوۃ والسلامن چھِ چچہِ بابہٕ أمی کٔرمٕتۍ شہیٖد۔ حضور چھُ سوزان أمِس شیٚچھ، وَلہٕ کر دعوت قبوٗل، دعوت حق۔ یہِ چھُ یِوان۔ بوٗزوا؟ بوٗزوا کِنہٕ نہ؟ اہن حظ۔ یہِ چھُ یِوان۔ وٕچھِو، واقعہ کیٛاہ چھُ گژھان۔ یُتھُے یہِ یِوان چھُ، یہِ چھُ دَپان، ٹاٹھہِ نبی، بہٕ حظ کرٕ ہا دعوت قبوٗل۔ مےٚ حظ چھُ کوٚرمُت شرک، مےٚ چھُ کوٚرمُت قتل، مےٚ چھُ کوٚرمُت زنا، مےٚ تہِ بخشا خۄداے؟ قرآن مجید آو امی ساتہٕ۔ سبحان اللہ۔ مشرکس تہِ بخشہِ نہٕ کینٛہہ۔ زٲنی یعنی بدکٲری کرن وٲلِس تہِ بخشہِ نہٕ کینٛہہ۔ قٲتلس تہِ بخشہِ نہٕ کینٛہہ، مگر اے وحشی بوز، نبی سُنٛد چچہِ بابہٕ قتل کرن والہِ بوز، الا من تاب، یُس دل پھٕٹِتھ واپس پھیرِ۔ سبحان اللہ۔ رحمت حظ۔ الا من تاب۔ یُس واپس آو، وعمل عملا صالحا، بیٚیہِ کٔرٕن نیک کٲم۔ فأولئك يبدل الله سيئاتهم حسنات۔ سبحان اللہ۔ شرک کٔرِتھ آو، زنا کٔرِتھ آو، قتل کٔرِتھ آو۔ رۄب چھُس دپان، دل پھٕٹِتھ آکھ، گردن جھُکٲیِتھ آکھ۔ ییٚلہِ وۄنۍ مانان مانان آکھ، بیٚیہِ کرکھ نیک کٲم، تیٚلہِ یِم پٔتِم گۄناہ چھی کٔرمٕتۍ، تِمو بدلہٕ تہِ لیکھے نیکیے۔ سبحان اللہ۔ عرض بوٗزِو جوانو، صرف پتٕلۍ باغ سیٚدۍ گامس منٛز بیٚیہِ یِم بقیہ بستیو پٮ۪ٹھ جوان چھِ، یِمن سمجھاونہٕ خٲطرٕ، بیٚیہِ یِم سوشل میڈیا تھرو یہِ بوزن، تِم سمجھاونہٕ خٲطرٕ، بس محبت بڑا وظیفہ ہے۔ سبحان اللہ، انشاءاللہ۔ وحشی چھُ عرض کران، یا رسول اللہ، نہ حظ، اتھ آیتس منٛز چھُنا شرط تھاوان خۄداے، اکھ گوٚو توبہٕ، ایمان۔ خۄداے چھُنا شرط تھاوان، بیٚیہِ گژھِ سُہ نیک عمل کرُن۔ بہٕ نہ حض چھُس نہٕ اِنکار کران نیک عمل کرنس کینٛہہ، مگر ٹاٹھۍ نبی ہیٚچھِم نہٕ کٔرِتھ۔ تیٚلہِ کتہِ بنیم مغفرت؟ اللہ۔ وحشین ییٚلہِ تاجدارس یہِ عرض کوٚر تہٕ قرآنِ مجید آو۔ سبحان اللہ۔ حق ہے۔ تَلہٕ حض، بہٕ تہِ کرٕ ہا قرآنُک دیٖدار، یِم تہِ کرہن۔ قرآنِ مجید چھا ییٚتہِ؟ سورۃ النساء۔ وَن ٹوٹھ میون۔ یہِ چھُنہٕ مےٚ طریٖقہٕ تبلیغ کرنُک۔ تُہنٛدِ توجہ خٲطرٕ تہٕ تُہنٛدِ دِلکہِ تسکیٖن خٲطرٕ۔ إن الله لا يغفر أن يشرك به۔ ويغفر ما دون ذلك لمن يشاء۔ سبحان اللہ۔ ہے رب کرِ مغفرت پرٛٮ۪تھ کُنہِ گۄناہس تٔمِس ییٚمِس ییٚژھِ، سوائے نہٕ شرکس۔ بے شک۔ وحشین دوٚپ، دوٚپُن، اہن حض، مےٚ آو سمجھ، وۄنۍ اگر نہٕ بہٕ نیک عمل ہٮ۪کہٕ کٔرِتھ کینٛہہ، وۄنۍ اگر مےٚ گۄناہ گژھِ، تیٚلہِ تہِ کرِ خۄدا مغفرت۔ مگر مےٚ حض آو سمجھ، تس کرِ یس ییٚژھِ، ییٚژھُن نہٕ بہٕ کیٛاہ کرٕ؟ سبحان اللہ۔ ییٚژھُن نہٕ بہٕ کیٛاہ کرٕ؟ ہے جوانو، تُہۍ چھِوا ییٚتہِ؟ اہن حض۔ أسۍ کوتاہ، تُہۍ وٕچھِو، مےٚ دوٚپ نا، خۄداے چھِنہٕ أسۍ بنان، أسۍ چھِنہٕ بیٛاکھ جہنمس ژھٕنان، خۄداے چھِنہٕ أسۍ بنان، أسۍ چھِ شیطان بنان۔ نعوذ باللہ۔ وٕچھ خۄداے کیٛاہ کرِ۔ وحشی دپان، نہ حض، یژھُن نہٕ مےٚ، تیٚلہِ کیٛاہ کرٕ بہٕ؟ یہِ چھُ یہِ ونان تہٕ قرآن آو۔ سبحان اللہ۔ یہِ حض چھُ یہِ فرماوان حضرت عبداللہ بن عباس۔ عباس رضی اللہ تعالیٰ عنہ۔ تبیان القرآنس منٛز چھُ علامہ غلام رسول سعیدین أکِس مقامس پٮ۪ٹھ رحمہ اللہ رحمۃ واسعہ۔ اللہ اکبر۔ تِہنٛز کٲم، سبحان اللہ، أکِس مقامس پٮ۪ٹھ یہِ درج کوٚرمُت بالتفصیل۔ قرآن آو، قل، فرماو حض یا رسول اللہ، صلی اللہ علیہ وسلم۔ یا عبادی الذین اسرفوا علی انفسہم، اے تِمو سانیو بندو، یِمو پننٮ۪ن پانن پٮ۪ٹھ ظُلم کوٚر، وۄنۍ کیٛاہ کٔرِو؟ لا تقنطوا من رحمت اللہ۔ تیٚلہِ تہِ مہٕ گژھ اے وحشی خۄدایہِ سٕنٛدِ رحمت نِش نا اُمید کینٛہہ۔ سبحان اللہ۔ خۄدایہِ سٕنٛدِ رحمت نِش مہٕ گژھ نا اُمید کینٛہہ۔ اللہ اکبر۔ اللہ اکبر۔ یہِ چھِ پتہ، یہِ کتٮ۪تھ چھُ اصلی یِوان سمجھ، یہِ خۄدایہِ سٕنٛز رحمت، سُہ کوتاہ چھُ بخشن وول۔ یہِ چھِ أمۍ سٕے بُزرگس نِش یِوان سمجھ۔ سبحان اللہ۔ کیٛازِ؟ سُہ چھُے نا سُہ بُزرگ بخشنٕکۍ رنٛگ ہاوان۔ سبحان اللہ۔ سبحان اللہ۔ اتی چھُ سمجھ یِوان، اتی چھُ سمجھ یِوان۔ نتہٕ چھُنہٕ سمجھ یِوان۔ ییٚلہِ بُزرگہٕ سٕنٛز وُسعت چھِنہ وُچھان، کۭژاہ وُسعت۔ آو اورٕ ہُہ بوٚڑ گۄناہ، یعنی زِنا کٔرِتھ۔ یہِ چھُس یورٕ فقیٖر ترٛاوان رۄپیہِ مال۔ اللہ اکبر، سبحان اللہ۔ بیٚہناوان چھُس پانس لرِ۔ اللہ اکبر۔ مےٚ پیوٚو چانہِ مۄکھٕ دِل سمندر بناوُن۔ اللہ۔ وٕچھِم دِگنہِ أچھ پیوم یہِ گوہر بناوُن۔ بوٗزِو لُکن ستاون والیو، ییٚمِس ییٚمہِ رنگہٕ چلان چھُ۔ انگریزو کرے ترقی، تِمو دِژیو فیس بُک۔ کیٛاہ دِژیو؟ کٲشرِس توٚگ نہٕ لیٚکو بغٲر یہِ کُنے استعمال کرُن۔ اسہِ کٲشرٮ۪ن چھُ یہِ لیٚکھن تگان، أسۍ چھِ یہِ تہِ کران اکھ أکِس چھِ ستاونہٕ خٲطرٕ استعمال۔ خبر ناراض ما گٔژھِو۔ وۄنۍ زن آو اسہِ منٛز پاور، أسۍ کتہِ تھاوون بیٛاکھ تیٚلہِ؟ تیٚلہِ ما چھِ أسۍ نعوذ باللہ دٔبتھٕے ٹھیٖک؟ نعوذ باللہ، نعوذ باللہ، نہ، دٔبِتھ چھِنہٕ ٹھیٖک۔ اسہِ دِیِن سُہ ہدایت۔ آمین۔ بیٚیہِ دِیِن محبت۔ آمین۔ بیٚیہِ دِیِن اتفاق۔ بیٚیہِ دِیِن اتحاد۔ آمین۔ جوان چھا، بزرگ چھا، موج چھا، بیٚنہِ چھا، کوٗر چھا، مےٚ برونٛٹھ کنہِ چھا بوزان، تھرو سوشل میڈیا چھا بوزان، بوٗزوٕ صرف بیٚیِس تکلیف واتناون والیو، بیٚیہِ سٕنٛدِس دِلس تہٕ عزتس گِنٛدن والیو۔ مہ کٔرِو عیٖز تنگی، یہِ چھُ عقیدہ اہل السنہ والجماعہ۔ بے شک۔ الامن والایاس ینقضان عن ملۃ الاسلام۔ سبحان اللہ۔ کھول اصول السنہ عقیدۃ الطحاویہ۔ اگر ناامید گوکھ رحمت نِش، علماء چھِ متفق اہل السنہ دپان یہِ گوٚو اسلام منٛز نٮ۪بر۔ بے شک، بے شک۔ استغفر اللہ، استغفر اللہ۔ رحمت نِش چھُ ناامید گژھُن کینٛہہ۔ اللہ اکبر، اللہ اکبر۔ تُہۍ چھِو نا ونان، تَو بہٕ کیٛاہ دۄیہِ خٲر کرٕ، بہٕ چھُس گۄناہ گار، میون کتہِ مانہِ؟ تَلہ کٔرِو کنن دۄن تھپھ۔ یہِ گژھِ نہٕ زٕہٕنۍ وَنُن۔ مےٚ چھُ تفسیٖرن منٛز پوٚرمُت، یُس یہِ وَنہِ ہتا سُہ کَتہِ کَرِ میون قبوٗل؟ اَمیُک مطلب گوٚو، یہِ چھُ بدظن گژھان خۄدایَس۔ أمِس کَتہِ چھِ پَتہ سُہ کَریا قبوٗل کِنہٕ نہ؟ بے شک، بے شک۔ سُہ چھا کٲنٛسہِ ہٕنٛدِس نیکی تہٕ کٲنٛسہِ ہٕنٛدِس گۄناہَس محتاج؟ بے شک۔ سُہ چھُ پننہِ مرضی ہُنٛد مٲلِک۔ ہے، ہے، ہے۔ سُہ چھُ یفعل، یہِ قرآن چھُ، یفعل ما یرید۔ سُہ چھُ اَکٕے ذات۔ ہے۔ سۄ چھِ اَکٕے ذات۔ او، کَتھ گژھِ تھاوٕنۍ یاد۔ ججس نِش گژھکھ، جج چھُے قونوٗنس پابند۔ بے شک۔ تھاندارس نِش گژھکھ، تھاندار چھُے قونوٗنس پابند۔ آفیسرس نِش گژھکھ، آفیسر چھُے قونوٗنس پابند۔ مگر ییٚلہِ بادشاہس نِش گژھکھ، ہے، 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 سبحان اللہ، واہ، کیا بات ہے۔ تۄہہِ چھا توجہ؟ قونوٗنن لیٚچھ کٲنٛسہِ شخصس پھٲسۍ، پھاسہِ کُٹِس پٮ۪ٹھ چھُ یہِ تیار، بادشاہ کرِ گردن سۭتۍ یِتھ پٲٹھۍ۔ ہے، ہے، سبحان اللہ۔ زیٚوِ سۭتۍ وَنی نہٕ کینٛہہ، یِتھ پٲٹھۍ کرِ۔ یہِ چھُ بادشاہ سُنٛد طاقت۔ یا چھُ اَکٕے ذات، ابتدا تا انتہا، اول تا آخر، ظاہر و باطن، حضرت اللہ یفعل ما یرید۔ نہ چھُ چٲنِس گۄناہس محتاج، نہ چھُ چانہِ نیکی محتاج۔ یہِ خۄش چھُس یِوان، تی چھُ کران۔ سبحان اللہ۔ سُہ کٕنہِ نیکی جنت؟ سُہ چھُ مرضی ہُنٛد مٲلِک۔ بے شک۔ اہن حظ۔ وٕچھِو، چھِو نا تُہۍ حٲران گژھان، ہو، یہِ نفرے یوٗت کمیٖن چھُ، أمِس کپٲرۍ سوٗزُن یوٗت مال؟ سبحان اللہ، بے شک۔ اور ٲسۍزیو نہٕ سَنان، خۄداے ٲسۍزیو نہٕ بنان، تَس وَنان خۄداے۔ ییٚلہِ نہٕ سُہ خۄداے آسہِ ہا، تیٚلہِ یی ہا عقلہِ منٛز سمجھ۔ تُہۍ چھِوا ییٚتہِ؟ ییٚلہِ وحشین بوٗز، خۄداین دوٚپ، رحمت نِش مہٕ گٔژھِو نااُمید۔ کینٛہہ۔ بوٗزِو سورہ یوسف۔ سورہ یوسف۔ کیٛاہ وَنان؟ ولا تيأسوا من روح الله إنه لا ييأس من روح الله إلا القوم الكافرون۔ مہ سا گٔژھِو رۄب سٕنٛدِ رحمت نِش نااُمید۔ رۄب سٕنٛدِ رحمت نِش چھُ نااُمید گژھان صرف تہٕ صرف کٲفِر۔ اللہ۔ یا سورہ یوسف۔ بے شک۔ یا سورہ یوسف۔ وۄنۍ دٔپۍ تۄہہِ منٛز کانٛہہ بُزرگ چھِنہ آسان پنٕنۍ پٲٹھۍ سمجھن وٲلۍ، ہتہٕ حض، ژٕ چھُکھ سٲری ژھٕنان جنتس، ژٕ چھُکھ صرف ونان رحمت، رحمت، محبت کٔرِو۔ قہر تہِ حض چھُ، قہر تہِ۔ بہٕ چھُس دپان، اوا، بہٕ وَنہٕ چشمہٕ قہر تہِ حض چھُ، مگر بخاری شریفُک حدیث بوز۔ سبحان اللہ۔ مسلم شریفُک حدیث بوز۔ میانہِ مولوی صٲبا، میانہِ بُزرگا، میانہِ بایا، قہر تہِ چھُ، مگر ییٚمہِ دۄہ تٔمۍ ارادٕ کوٚر، کتھ بوٗزِ؟ عن ابی ہریرہ۔ یو، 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 ہوش چھُوا؟ اہن حض۔ مےٚ کوٚر پانے اکھ کوسچن کریٹ، اکھ سوال۔ اکھ سوال بنوو مےٚ۔ بے شک۔ یورٕ گژھِ کانٛہہ بُزرگ کھڑا، مولوی صٲب، یِم جوان، یِمن دوٚپُتھ ژےٚ رحمت، رحمت، نا اُمید مہ گٔژھِو، جنتس چھِ، پیار کٔرِو، محبت کٔرِو۔ یہِ کیٛاہ حض کوٚرُتھ، یہِ کیٛاہ حض کوٚرُتھ؟ قہر تہِ حض چھُ۔ بہٕ چھُس تٔمۍ سٕے جواب دِوان۔ اہن حض۔ عن ابی ہریرہ، حضرت ابو ہریرہ کرن روایت۔ قال، قال رسول اللہ، فرمو جناب محمد رسول اللہ۔ لما قضى الله الخلق، ییٚلہِ خۄدایَن ارادٕ کوٚر، بہٕ ہسا بناوَن مخلوق۔ وَن بڑِ، بہٕ بناوَن۔ مخلوق۔ کٔمۍ کوٚر ارادٕ؟ بہٕ بناوَن۔ مخلوق۔ كتب كتابا، خۄدایَن لیکھنو اکھ کِتاب۔ یا فرشتن اَتھِ نتہٕ قلمس سۭتۍ۔ خۄدایَن لیکھنو اکھ کِتاب۔ لوحِ، بوٗزِو، بوٗزِو۔ فهو عنده فوق عرشه۔ سۄ کِتاب آیہِ تھاونہٕ لیکھِتھ عرشس پٮ۪ٹھ۔ سبحان اللہ۔ کتھ پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ عرشس پٮ۪ٹھ۔ تتھ منٛز کیٛاہ لیکھِتھ، کیٛاہ تتھ منٛز؟ لیکھِتھ کیٛاہ تتھ منٛز؟ لیکھِتھ کیٛاہ تتھ منٛز؟ سبحان اللہ، سبحان اللہ۔ إن رحمتي سبقت غضبي، وفي رواية غلبت غضبي۔ پتٕلۍ باغُک بُزرگ، اسلام آبادُک بُزرگ دپان مےٚ، سرینگرُک بُزرگ دپان مےٚ، نہ حض قہر تہِ چھُ، قہر کر بیان۔ بہٕ چھُس دپان تٔمۍ لیوٚکھ گۄڈٕنِکے دۄہ، بہٕ چھُس قہار تہِ، مگر میٲنِس قہرس پٮ۪ٹھ چھو میٲنۍ رحمتٕے غٲلب۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت۔ وۄنۍ کوکُن چھُ دورُن؟ رحمتس کُن۔ سجدٕ کٔرۍ کٔرۍ یوٚت بخشہم۔ ہاے ہاے۔ سجدٕ کٔرۍ کٔرۍ یوٚت بخشہم۔ سۄ گٔے سجدن مٔزوٗرۍ۔ سۄ گٔے سجدن مٔزوٗرۍ۔ عفو کرہم۔ عفو کرہم۔ سۄے آش چھم، سۄے آش۔ سُے گوٚو کرم۔ سبحان اللہ۔ سبحان اللہ۔ حق۔ عفو کرہم، سۄے آش چھم۔ سُہ کیٛاہ گوٚو؟ کرم۔ پٔرۍتو قرآن، پٔرِو قرآن۔ کرم کُس کرِ؟ یُس کریم آسہِ۔ ہاے ہاے۔ کرم کُس کرِ؟ کریم آسہِ۔ کرم کتھ ونان؟ مہربٲنی۔ مہربٲنی کتھ ونان؟ ٹھیٖک چھُ۔ مہربٲنی گوٚو، ییٚلہِ کانٛہہ مہربٲنی کرِ نا، تتھ بدلہٕ آسہِ نہٕ اورٕ کِہیٖنۍ۔ ٹھیٖک گوٚوا؟ استاد جی، چھٹی دیجیے، میں بیمار ہوں وغیرہ وغیرہ، وہ آپ کی کمال مہربانی ہوگی۔ ہاے ہاے، سبحان۔ کیٛازِ استاد جی چھِ ژےٚ اتھ چھُٹی بدلہٕ اورٕ منٛگان معاوضہٕ کِہیٖنۍ۔ گوٚو مہربٲنی گٔے، تتھ گژھِ نہٕ اورٕ معاوضہٕ آسُن۔ گوٚو کرم کرِ کریم۔ ہاے ہاے۔ کرم کُس کرِ؟ یا ایھا الانسان، قرآن مجید، ما غرک بربک الکریم۔ بوزہو ٲخر زمان کہِ تیز مبلغا، پرٛٮ۪تھ کٲنٛسہِ جہنمس ژھٕنن والٮ۪ن۔ ہے۔ رب دپان، اے نافرمان انسانا، ژٕ کٔمِو ڈولُکھ مےٚ نِش؟ ہے، ہے۔ ژےٚ کٔرتھا میٲنۍ نافرمٲنی؟ اچھا، ولہٕ، ولہٕ، اگر پُلیٖسس نِش ژلکھ تہٕ فایر لاینَے، ہے، ہے۔ سکوٗل منٛز ژلکھ تہٕ بیڈ سرٹیفکیٹ دِنَے، بے شک۔ بیڈ کریکٹر سرٹیفکیٹ دِنَے۔ ولہٕ، یا ایھا الانسان ما غرک بربک الکریم۔ گرٕ منٛز ژلکھ نافرمان بٔنِتھ، مول لیکھی اخبارس، یہِ ہسا آو بے دخل کرنہٕ۔ بے شک۔ وراثت نِش۔ مگر بہٕ چھُسے رب، خالق، مالک، ولہٕ واپس۔ یا ایھا الانسان ما غرک بربک الکریم۔ ولہٕ واپس، ولہٕ واپس۔ ژٕ وٕچھ بہٕ کوٗتاہ کریم چھُسے تہٕ بہٕ کوٗتاہ کرم کرے۔ سبحان اللہ۔ یعنی ژٕ مہ اَنُم اورٕ ثوابن ہٕنٛز کھۄنہٕ، ژٕ مہ اَن نیکین ہٕنٛز کھۄنہٕ، ژٕ اَن اورٕ لولہٕ ہوٚت دِل پھٕٹِتھ دِل۔ تُہۍ چھِو ییٚتہِ؟ ژٕ پھِرٕے یوت مےٚ کُن روے، ژٕ مانٕے یوت ژٕ اوسُکھ گۄناہ گار، ژٕ یہِ جِکھٹی یوت، بہٕ کرے کرم۔ سبحان اللہ۔ تمہِ کرمہٕ خٲطرٕ چھِ أمِس اورٕ نیکی اننہِ، کیازِ بہٕ چھُس نا کریم۔ سبحان اللہ۔ کریم کُس؟ خدا۔ رحمان کُس؟ خدا۔ ییٚمہِ دُنیہٕچ بُنیاد کیٛاہ؟ رحمت۔ بُنیاد کیٛاہ؟ رحمت۔ اسہِ تہِ کیٛاہ پزِ وۄنۍ کرُن؟ محبت۔ رحمت، سُے گوٚو نا محبت۔ محبت، صحیح۔ عیالس رحم، دوستس رحم، ہمسایس رحم، رشتہٕ دارس رحم، امامس رحم، مقتدیس رحم، شاگردس رحم، استاذس رحم، اللہ، مسلمانس رحم، انسانس رحم۔ سُہ مت ٲسۍتن پتہٕ مسلمان تہِ کِہیٖنۍ۔ انسان ہے، چھُنہ۔ ہے، سبحان اللہ۔ انسان چھُنہ۔ حق ہے۔ ییٚلہِ صحابو بوٗز نا، أمۍ ووٚن وحشیَن، دوٚپُن، "ٹاٹھہِ نبی، وۄنۍ حظ آو تسلا۔" ہے، ہے، سبحان اللہ۔ وۄنۍ آو تسلا۔ صحابو دوٚپ، "ٹاٹھہِ نبی، شرک کرن وول وحشی، امیر حمزہس قتل کرن وول وحشی، أمِس تہِ عفو، یہِ چھا أمۍ سٕنٛدے یوت خٲطرٕ چھوٗٹ کِنہٕ یہِ چھُ سارنٕے خٲطرٕ؟" تاجدارن فرموو، یُس تہِ توبہٕ کِس دروازس پٮ۪ٹھ یی، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ تٔمِس خٲطرٕ۔ سبحان اللہ۔ وۄنۍ پزِ پیار محبت سۭتۍ بُلاوُن کِنہٕ دَکہٕ دیُن؟ پیار محبت سۭتۍ۔ یہِ پزِ بولن وٲلِس تہِ پیار کرُن، بوزن وٲلِس تہِ پیار کرُن۔ ٲخری کتھ کرہو بہٕ۔ چونکہ بہٕ چھُس سٮ۪ٹھاہ زیادٕ آوُر، مےٚ ووٚن نا جمعہ بغٲر چھُس نہٕ بہٕ پروگرام دِوان فی الحال کِہیٖنۍ تہِ۔ واریاہ زیادٕ، مطلب، پنُن یُس مےٚ پننہِ زندگی ہُنٛد اکھ لایف سٹایل اوس، ٹایم ٹیبل، ایک سونے کا، اٹھنے کا، کھانے کا، پینے کا، پڑھنے کا، سُہ گوٚو ظٲہِرس منٛز سورُے تبدیٖل۔ تہٕ یپٲرۍ چھُ واریاہ زیادٕ آوریر، واریاہ زیادٕ آوریر، واریاہ زیادٕ آوریر۔ تَمہِ سببہٕ چھُس نہٕ بہٕ پروگرام دِوان کینٛہہ۔ وۄنۍ دِمہٕ ہا اوٚڑ گنٹہٕ، سُہ تہِ گژھِ ہا مُشکِلٕے لولہٕ والٮ۪ن۔ وۄنۍ گوٚو کَتھ ہیٚژٕن سمجھ یِنۍ کِنہٕ نہ؟ یعنی تۄہہِ آیا کَتھ سمجھ، میون مقصد کیٛاہ چھُ؟ اگر نہٕ تۄہہِ میٹیٖریل یاد روٗد، مےٚ کیٛاہ پوٚر، یہِ آوا سمجھ بہٕ کیٛاہ چھُس یژھان تۄہہِ وَنُن؟ بے شک۔ محبت۔ یی سمجھایے علمدارن، یُس یُتھ سُہ تیُتھ پانس۔ پانس۔ ہے، ہے۔ ژےٚ نادانس رووُے کیٛاہ؟ بے شک۔ امہِ غیبت سۭتۍ چھُہ لگی ایمانس، پننہِ کھۄتہٕ گژھِ ویندُن بیاکھٕے خاص۔ بیاکھٕے خاص۔ وۄنۍ کیٛاہ پزِ اَسہِ کرُن ییٚلہِ وۄنۍ خۄداے کران رحمٕے رحم؟ کیٛاہ کران؟ اَسہِ کیٛاہ پزِ کرُن؟ اتھ پٮ۪ٹھ بوٗزِو تُہۍ حدیث پاک، بوٗزِو، بوٗزِو۔ یہِ چھُ ترمذی شریفس منٛز تہٕ بیٚیہِ چھُ امام طبرانین تہِ روایت۔ تۄہہِ کیٛاہ چھُ اسمِ شریف؟ بوز سا مظفر صٲب۔ بوٗزِو جوان بھایو، ہوشیٲری منٛز بوٗزِو۔ یہِ چھُ عبداللہ بن عباس کران روایت۔ رضی اللہ تعالیٰ عنہ۔ فرماوان، مےٚ بوٗز جناب رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم نِش۔ تِمو ہسا فرمو، ما من مسلم کسا مسلما ثوبا الا کان فی حفظ من اللہ ما دام منہ علیہ خرقۃ۔ اللہ اکبر۔ اللہ۔ اگر ہسا کانٛہہ مسلمان بیٚیِس مسلمانس پلو لاگہِ۔ ہے، سبحان اللہ۔ کیٛاہ لاگہِ؟ پلو۔ یعنی کٲنٛسہِ آسہِ نہٕ پھٮ۪رن، پھٮ۪رن دِیَس۔ کٲنٛسہِ آسہِ نہٕ قمیٖض یزار، قمیٖض یزار دِیَس۔ یوٚتانۍ ہسا تتھ پلوس اکھ پنداو تہِ چھُ موجود، اکھ ٹُکڑٕ تہِ، توٚتانۍ چھُ یہِ پلو دِنہٕ وول خۄداے سٕنٛدِس حفظس تہٕ امانس منٛز۔ سبحان اللہ۔ بے شک۔ یہِ گوٚو خدمت خلق اللہ۔ یہِ کرِ سُہ ییٚمِس رحمی دل آسہِ، سُہ کرِ سُہ ییٚمِس محبت آسہِ۔ محبت آسہِ۔ بے شک۔ حدیث آوا سمجھ؟ کوتاہ درجہ چھُ؟ واریاہ۔ کوتاہ پسند خدایس۔ بوٗزِو، بوٗزِو، بوٗزِو۔ امام طبرانی کرن روایت۔ فاروق اعظم رضی اللہ تعالیٰ رضی اللہ تعالیٰ عنہ۔ فرماوان، پرٛژھناو رسول خدایس۔ صلی اللہ علیہ وسلم۔ ای الاعمال افضل، ٹاٹھہِ نبی، تمام عملو منٛز کُس عمل چھُ افضل؟ قال ادخالک السرور علی مؤمن اشبعت جوعتہ۔ فرموس، ییٚلہِ ژٕ مسلمان بوے خۄش تھاوہن۔ سبحان اللہ۔ ییٚلہِ ژٕ کانٛہہ مسلمان بوے خۄش تھاوہن۔ اسناوہن، خۄش تھاوہن۔ خۄش تھاوان۔ أسۍ چھِ وٕچھو نا گاڑِ منٛز کٲنٛسہِ کُن، وٕچھان چھِ یِتھ پٲٹھۍ، یعنی کھوژناوان چھِ أسۍ بیٚیِس۔ بے شک، بے شک۔ وٕچھ نا آفیسر مُلٲزمَس کُن، کھوژناوان چھُس۔ وٕچھ نا بہٕ خطیٖب، مُبلِغ، بیان کرن وول وٲعظ، وٕچھ نا بہٕ مُقتدیَس کُن، سامعیَس کُن، بس کھوژناوان۔ بے شک، بے شک۔ فرمان ٹوٹھ نبی، ساروی کھۄتہٕ بہتریٖن عمل چھُ، افضل عمل، مُسلمان بوے اسناوُن۔ اسناوُن۔ خۄش تھاوُن۔ خۄش حظ، خۄش تھاوُن۔ بے شک۔ خۄش تھاوُن۔ اچھا، بۄچھِ ہوٚت کھیاوُن۔ سبحان اللہ۔ بۄچھِ ہوٚت کھیاوُن۔ أو كسوت عريه أو قضيت له حاجة، یا مُسلمان بٲیِس پَلو دیُن۔ اے، سبحان اللہ۔ سُہ آسہِ عُریانٕے، تٔمِس لباس دیُن، یا مُسلمان بٲے سُنٛد حاجت پوٗرٕ کرُن۔ مُسلمان بٲے سُنٛد حاجت کرُن پوٗرٕ۔ وۄنۍ کیٛاہ پزِ اَسہِ کرُن؟ خدمتِ خلق۔ خلق اللہ۔ خدمتِ خلق اللہ۔ تٔتھۍ منٛز کُس گژھِ رٲضۍ؟ اللہ جل شانہ۔ اَسہِ میلہِ دۄشوٕنی جہانن کامیٲبی۔ وما علينا إلا البلاغ المبين۔ رۄب تھٲینو تۄہہِ تہِ سلامت، تُہنٛدی پژھ تھٲینو۔